हेलो रेडियो क्लिनिक वलियो बोझो सेहतस मुतलिक फोन इन प्रोग्राम हेलो रेडियो क्लिनिक। आदाब सामीन प्रोग्राम हेलो रेडियो क्लिनिक ताज शुमार है चुस तुहद मेज़बान महराज मखदूमी तुहदिस खदमत मज बे फिर हाजिर। सामीन कराम अजकि शुमारस मज करो कत बात कनस मुतलिक अमिच अफादियत कनस मुतलिक कम तकलीफ कम तकलीफ सपदान तो अमुक एहतियात इलाज। आज सन मेहमान डॉक्टर साहब डॉक्टर आमिर यूसुफ यम जन असिस्टेंट प्रोफेसर गवर्नमेंट मेडिकल कॉलेज अनंतनागस मज। डॉक्टर साहब तुहद सठा खैर मकदम अस्सलाम वालेकुम वरहमतुल्लाह। वालेकुम अस्सलाम। डॉक्टर साहब अवलस यसो तह निश जान कान कोता जरूरी अकिस इंसानस खतर तो अमिच अहमियत क्या अत मुतलिक त्रो थोड़ा सा रोशनी। वह अल्लाह ताला क्या सेंसस दितमत ये वन हेयरिंग सेंस विजन ये बोजान सन जेव टेस्ट करान सन नस स्मेल करान सन जेव सन नस टेस्ट या स्मेल तीत्या डेवलप इंसान सन दुनिया मज जानवर तथ मज अशरफुल मखलूक़ात वनो या स्पीसीज तथ मज डेवलप सारी को ज्यादा असी यानी कि विजन तो हेयरिंग। हेयरिंग कम्प्लेक्स सिस्टम अल्लाह ताला थोमुत अत मज कान यम कान गॉगल वुचान युत योत कान वुचान एक्सटर्नल एयर अत वन साइंटिफिक टर्म अत मज त्रे हिस्सन मज कान एनाटमी अगर वनो त्रेन हिस्सन मज कान पर्न अ गो नेबरिम कान ब्या गो मजिम कान ब्या गो अंदरिम कान ये त्रे हिस्से मान तो त्रे पाथवे तो कानुक सिस्टम खाली बोजन खतर योत कह मे वो त्रे हिस्से नेबरिम हिस्से मजमिक हिस्से फंक्शन अलग तो अंदरिम हिस्से फंक्शन अलग। अंदरिम हिस्से फंक्शन ड्यूअल यह सन बोजन सलाहियत ब्रो कुन पकना ब्रेनस कुन बे बैलेंस बॉडी मज मेंटेन करान सन बैलेंस सान अचो की वजह से अगर खड़ा कुठस मज रोजान यह सान अचो की वजह से सान कन की वजह से बे सान बॉडी मज रिसेप्टर्स इस ब्रेनस तान सिग्नल वातनावान सो कह चीज कह इंटरफेरेंस चाहे सह इन्फेक्शन चाहे सह ट्रामा या क्या डिजीज एज सच यम नेबरिमिस कानस मज गसना मजमिस कानस मज गसना या अंदरमिस कानस मज गसना तमी हिसाब गसन तमिस पेशेंटस पत तम सिम्टम्स डेवलप। सो इम्पार्टेंस ऑफ हेयरिंग ज्यादा मान मिडल एयर इस वन मजिम कान तो नेबरिम कान अंदरिम कान सॉरी अंदरिम कानस मज तो मजमिस कानस मज सारी को ज्यादा कॉमन डिजीज तथ मज कॉमन डिजीज इन्फेक्शस डिजीज यम सारी को ज्यादा वुचान चाहे पेरिफेरल रूरल एरियाजन मजन या सोन वादी श्रीनगर डिस्ट्रिक्ट हर कुन हॉस्पिटल मज अगर OPD रश निमो 100 पेशेंट्स मज 100 आउट ऑफ 100 50% लोड CSOM ये वन या कनिक इन्फेक्शंस। डॉक्टर साहब इन कनिकन इन्फेक्शन मुतलिक करो कत क्या कम किस्मिक इन्फेक्शन गोड करो प्रोग्रामस मज गोडनिच कॉल शामिल। हेलो रेडियो क्लिनिक। हेलो अस्सलाम वालेकुम सर। वालेकुम अस्सलाम कम तो कत पे जनाब बस मोहम्मद मकबूल डार मधुबन बांडीपुरा पे। मोहम्मद मकबूल साहब क्या पन सवाल पृछू डॉक्टर साहब सवाल जनाब डॉक्टर साहब क्या सवाल करो अलबत् मशवर रस कन पृछन अर्ज ये मे दशनिस कनस कशुन। अच्छा तुम दशनिस कनस कशुन दशनिस कशुन पे बह नबर किन सह मुरन सह कशुन तो मान ठीक अम सात रिलीफ मगर पे अगर बह बोजान बस मज थवान अत थोप अत कनस मतलब पे थवान अत तो बस मतलब वारिया कम बोजान पे अकी कन ये पे यल त्रा ये कन त्रा यल अत बोजान तुत यूत बह अतान ये कन सत बोजान अकी सत मे बासान अमि कन बह कम बोजान। वस कस बस अबव 50 years अदस बूझू डॉक्टर साहब निश पन सवाल जवाब। डॉक्टर साहब यम सवाल करान कि यमन कनस कशुन कशान पे अत कनस पे तो तम मगर बोजन दोनवनी साइडन बराबर तुत अगर अत थोद तुत बोजान इन क्या सजेस्ट कर तम कनस पास वास नेरा नजर मज गंद अंदर मा कह नेबर चुन पास नेरा शोर वगैरह क्या बसान कनस दाग या क्या न दाग तम कह मतलब शोर बासान शोर शोर गसान
یُس تُہۍ وَنان چھُو مےٚ چھُ کَشُن باسان بیٚیہِ چھُم تھوڑا بوزنَس تہِ تکلیٖف باسان یہِ چھُ باسان موسٹ کامَن کاز یُس چھُ آسان اَسہِ کَنَس منٛز وٮ۪کٕس اِمپیکشَن یَتھ چھِ أسۍ وَنان تہٕ ییٚمِس مےٚ وٕنی اوس وَنان کہِ یوٗجؤلی ایج چھِ آسان یِمو ووٚن 50 ؤری یہِ چھِ گژھان مَل کَنَس منٛز تھوڑا جمع وارٕ سُے چھُ بَناوان وٮ۪کٕس بال اَکھ سۄ گٔے کَنَس منٛز جمع اِچِنٛگ تہِ گژھِ تَمی موسٹ کامَن کاز چھِ اِچِنٛگ تَمہِ قٕصہٕ تہِ باسان بیٚیہِ چھِ یِم وَنان مےٚ چھُ کَنَس یَلہٕ ترٛاونہٕ سۭتۍ باسان تھوڑا بوزان کَم أمِس پَزِ تُہۍ کٔرۍزیو کٲنٛسہِ نزدیٖکی یُس ENT آسہِ تِم دِنۍ تۄہہِ کَنَس حظ نظر یا آسہِ مَلُک کازٕے تہِ تِم کَرَن یہِ اَتھ دَوا ترٛاونہٕ پَتہٕ صفٲیی یا کَرَن پانَے تٔتھی مِشیٖن سۭتۍ صاف یہِ چھُنہٕ زیادٕ مَسلہٕ حظ کینٛہہ. ڈاکٹر صٲب تُہۍ چھِو فرماوان اِنفٮ۪کشَن کَنٕکۍ اِنفٮ۪کشَن کَمہِ قٕسمٕکۍ چھِ آسان کیٛاہ چھِ آسان اِنفٮ۪کشَن علامت کیٛاہ چھِ آسان؟ أسۍ کَرو شُروعات اَصلی یہِ مےٚ ووٚنو تۄہہِ گۄڈَے یہِ چھُ اَکھ کَمپٕلٮ۪کس سِسٹَم اَکھ یہِ چھُ خٲلی اَکھ سٮ۪پریٹ کَنٕے یوت یہِ چھُ جُڑِتھ سٲنِس نَستہِ سۭتۍ تہِ سٲنِس ۂٹِس سۭتۍ تہِ بِلکُل اَتھ چھُ آسان اَکھ یہِ چھُ ایکچُلی اِیر پریشر مینٹین چھِ اَسہِ آسہِ سارنٕے چھِ رینڈم اَکھ ٹٔرٕم اَکھ پَتہ کَنُک پَردٕ یہِ چھُ سارنٕے پَتہ یہِ پَردٕ کیٛاہ چھُ آسان یہِ چھُ بیریر آسان نیٚبرِمِس کَنَس تہِ أنٛدرِمِس کَنَس دیوارا ہیوٗ حظ اَگرے أسۍ 3 کَمرٕ مانو 3مِس کَمرَس منٛز یُس مٔنٛزِم دیوار چھُ یہِ چھُ واریاہ پَتلہٕ حظ آسان پَتلہٕ مٲنۍتو تُہۍ یہِ چھُ تیوٗتاہ آسان یہِ چھُ 3 وَرقَن ہُنٛد بٔنِتھ تِم وَرق چھِ آسان واریاہ پَتہٕ تِم مایکروسکوپِک چھِ أسۍ وٕچھان تہٕ تَوَے چھِ أسۍ احتِیاطَن اَگرے اَتھ کینٛہہ تہِ یہِ چھُ اَمی موٗجوٗب اللہ تعالیٰ ہَن پَتلہٕ بَنومُت کیٛازِ اَتھ چھُ یِوان یُس أسۍ آواز تُہۍ تہِ بہٕ چھُس کَتھ کَران یہِ حظ چھِ اَتھ سٹرایک گژھان یہِ چھُ وایبریٹ کَران یِہوٚے وایبریشَن چھِ اَندَر کُن پَکناوان أڈجہِ کَنچہِ یُس پَتہٕ برٛینَس تانۍ چھِ واتناوان تھرٛوٗ سِگنَلٕز نٔروٕزَن منٛز سُہ یُس یہِ مٔنٛزِم کَن چھُ یہِ چھُ جُڑِتھ آسان سٲنِس ۂٹِس تہٕ سانہِ نَستہِ سۭتۍ اَکھ چھِ وَنان اَکھ ٹیوٗب اَکھ چھُ آسان تَتھ چھِ وَنان یوٗسٹِچَن ٹیوٗب أسۍ بَچَن منٛز چھُ سُہ آسان تھوڑا کمزور حظ أسۍ وٕچھو اَکثر بَچَن منٛز اَگر أسۍ زُکام چھُ کَران تِمَن چھُ لۄکچارَس منٛز اَسہِ آسہِ اَکہِ لَٹہِ کُنہِ نَتہٕ کُنہِ جایہِ کَنہٕ کیوٚل گوٚمُت سُہ چھُنہٕ کانٛہہ تہِ ییٚمِس نہٕ کَنہٕ کیوٚل آسہِ گوٚمُت یہِ چھُ ریٖزَن آسان یِہوٚے کہِ ییٚلہِ اِنفٮ۪کشَن گوٚو اَپَر رٮ۪سپِریٹری ٹرٛیکٹ اِنفٮ۪کشَن یَتھ وَنان چھُ زُکام سیوٚد ساینوسایٹٕس گوٚو یہِ یوٗسٹیچَن ٹیوٗب کِنۍ حظ چھُ کھَسان یہِ ہَٹہِ کِنۍ حظ چھُ اِنفٮ۪کشَن گژھان یہِ چھُ گژھان کَنَس کُن کَنَس چھِ واریاہ جاے کَم آسان ییٚلہِ یہِ اَتھ منٛز اِنفٮ۪کشَن گوٚو اَتھ منٛز گوٚو آب جمع گۄڈٕ سُے چھُ پَتہٕ بیکٹیٖریَل اِنفٮ۪کشَن بَناوان سُہ چھُ پَس بَناوان یہِ چھُ بَناوان سُپریٹِو اوٹایٹِس میٖڈیا اَتھ وَنان چھِ أسۍ یہِ چھُ اِکیوٗٹ اِنفٮ۪کشَن گژھان کَنَس یہِ کَنَس اَگرے أمِس بَچہِ آسہِ چاہے اِنفٮ۪نٹ آسہِ چایلڈ آسہِ 5 year اَپ ٹُو 5 year یہِ چھُ کَران پین ظٲہِر اَتھ منٛز واریاہ زیادٕ کیٛازِکہِ کٕلوز چَمبَر چھُ أنٛدرٕ چھِ اِنفٮ۪کشَن أمِس چھُ وَنان واریاہ یہِ چھُ آسان لَمان یَتھ کَنَس یا اَگرے بوٚڑ پَہَن آسہِ یہِ وَنہِ مےٚ چھِ کَنَس واریاہ دَگ دوٚیِم چیٖز کیٛازِکہِ کَنَس چھِ صلٲحیت بوزنٕچ أمِس چھِ بوزنَس منٛز پرٛابلِم گژھان حظ اَگرے بوٚڑ بَچہِ آسہِ یہِ وَنہِ بہٕ چھُس نہٕ ہٮ۪کان بوٗزتھٕے 3یِم چیٖز چھُ اَگر أمِس یہِ 2-3 دۄہَن اَندَر اَتھ منٛز احتِیاطَن دَوا ووت نہٕ کینٛہہ یہِ حظ چھُ اِنفٮ۪کشَن أنٛدرٕ بَڑان یہِ چھُ کَنہٕ کِس پَردَس ہٮ۪کان زَدٕ کٔرِتھ اَتھ گژھِ ڈرٛینیج خٲطرٕ گژھِ زَدٕ سُہ پَس نیرِ نٮ۪بَر أمِس حظ گژھِ پیٚنہِ فرق مگر یہِ زَدٕ چھُ پَتہٕ روزان اَگرے یہِ زَدٕ درٛاو یہِ پَس درٛاو نٮ۪بَر تو کَنہٕ کِنۍ چھُ کَمپٕلینٹہِ کَران أمِس حظ درٛاو بَچَس کَنَس پَس یِم پیشَنٹ چھِ اَسہِ نِش واتان یوٗجؤلی یِم چھِ آسان گۄڈٕ اَگر اِنفٮ۪نٹ آسہِ یِم چھِنہٕ لیٹ واتان ہمیشہِ ENT سٔرجَنَس نِش یِمَن چھُ آسان اٮ۪نٹہِ بَیوٹِک کھیوٚمُت ڈِکَنجَسٹَنٹ کھیوٚمُت فرق کٲنٛسہِ آسان گٔمٕژ کٲنٛسہِ آسان اٮ۪پروپریٹ ٹرٛیٖٹمٮ۪نٛٹ ییٚلہِ یِم اَسہِ نِش چھِ واتان أسۍ چھِ ایٚگزامِن کَران اِیر اَگرے یہِ اَتھ وَنان چھِ پرٛسپریٹِو سٹیج یعنی کہِ وٕنہِ چھُنہٕ پَردَس زیادٕ گوٚمُت کینٛہہ أسۍ چھِ یِمَن دِوان نَستہِ ہِنٛدۍ ڈرٛاپٕس یا اٮ۪نٹہِ بَیوٹِک پرٛاپَر کَرنہٕ خٲطرٕ کھٮ۪نہٕ خٲطرٕ کینٛہہ حدَس تانۍ أسۍ وَنو 50-70% چھِ پیشَنٹ گژھان جلدی ٹھیٖک حظ ییٚلہِ وۄنۍ یِمَن پٔرفریشَن گوٚو یِمَن چھُ پٮ۪وان پَتہٕ احتِیاطَن کَن تھاوُن خۄشِک واریاہَس کالَس حظ اَگرے کَنَس منٛز بار بار آب گوٚو یُس یہِ زَدٕ چھُ کَنُک پَردُک یہِ نہ حظ چھُنہٕ ہیٖل گژھان پرٛاپَرلی نیچرَل فِنامِنا سۭتۍ کینٛہہ یِہوٚے چھِ لیٹَر آن بَناوان پَتہٕ کرٛانِک سٹیج گٔے ایکیوٗٹ ییٚلہِ کَنوٲٹ گٔے کرٛانِک یعنی کہِ یہِ چھُ واریاہَس کالَس دود روزان کَنَس یہِ چھُ پَنُک پَردٕ زَدٕ پَنُن وَتھ تھاوان یِتھَے کٔنۍ برقرار یہِ چھُ بَران پٔرمِنَنٹ یعنی کہِ لَبہِ گوٚو پٔرمِنَنٹ گوٚو تہٕ حظ اَمہِ کہِ وجہ سۭتۍ کیٛاہ حظ چھُ پرٛابلِم گژھان أمۍ سُنٛد ہیرِنٛگ میکَنِزٕم حظ چھُ کمزور گژھان یعنی کہِ ییٚلہِ اَکھ بیریر یُس اَسہِ اللہ تعالیٰ ہَن اوس تھوٚومُت آواز أنٛدر یہِ ما چھُ خٲلی بیریر یوت یہِ اوس آواز اَندَر نِوان یہِ سِسٹَم ییٚلہِ برٛیک گوٚو آوازِ منٛز أمِس رُکاوَٹھا یہِ نہ حظ چھُنہٕ ہٮ۪کان پرٛاپَرلی بوٗزِتھ کینٛہہ بار بار اگر أمِس آب گوٚو آب چھُ گژھٲنی وضوٗ گژھِ سرٛان کَرِ کینٛہہ کَرِ أمِس چھُ صافٲیی تھاوٕنۍ تہٕ اَمہِ سۭتۍ حظ چھِ گژھان بار اِنفٮ۪کشَن سو یُس اگرے سَمجھُن یہِ سیٖکوینٕس سُہ اگرے اِنفٮ۪کشَن گوٚو اَپَر رٮ۪سپِریٹری اِنفٮ۪کشن گوٚو تہٕ یہِ چھُ تٔتھی ٹھیٖک حظ کَرُن تاکہِ یہِ گژھِ نہٕ کرٛانِسٹی منٛز واتُن کینٛہہ تہٕ ییٚلہِ تہِ بَچَس کُنہِ ساتہٕ اَپَر رٮ۪سپِریٹری اِنفٮ۪کشَن آسہِ نَستہِ آسہِ تھوٚپ سُہ گژھِ جلدی أکِس ENT سٔرجَنَس نِش نیُن سپیشلِسٹَس نِش تِم کَرَن تٔمِس ایٚگزامِن کَنَس
تِم دِنۍ پراپر ٹریٖٹمنٹ سُہ چھُ گژھان یوٗجلی وِدِن 1 ویٖک ٹھیٖک حظ. یا بوٚڑ بچہِ چھُ أمِس درٛاو پس وۄنۍ أمِس چھُ کرانِسٹی منٛز گوٚمُت یا ایڈلٹس منٛز تہِ چھُ پٔژھۍ گژھان اَتھ چھُ بدل تہِ وجوٗہات یِہوے یوت چھُنہٕ اپر ریسپریٹری وجوٗہات بدل تہِ وجوٗہات چھُ پس چھُ نیران پتہٕ کرانِسٹی. ایکیوٗٹ فیزس منٛز ییٚلہِ یہِ ٹھیٖک گژھِ مینیج یہِ ٲس ہیٖل گژھنٕکۍ چانسز آسان واریاہ. کرانِسٹی منٛز ییٚلہِ یہِ گوٚوس پتہٕ چھِ ہیرنگ بیریر یُتھ مےٚ ووٚن تۄہہِ اتھ حظ گوٚو خراب اتھ چھِ پیٚوان پتہٕ سٔرجری کرنس. پردٕ گژھِ تہٕ پتہٕ ییٚلہِ زیادٕ گوٚو واریاہ بوٚڑ یہِ چھُنہٕ نیچرل فِنامِنا سۭتۍ گژھان پتہٕ ہیٖل حظ کینٛہہ اتھ چھِ پیٚوان پتہٕ گریفٹنگ کرٕنۍ تتھ چھِ ونان حظ ماینوپلاسٹی. اَسہِ چھِ پیٚوان پتہٕ یتھ حظ کانس پٮ۪ٹھ کَنۍ چھِ آسان مسل اللہ تعالیٰ ہن تھوٚمُت پنُن نظام أتھی سُے پیٚوان گرافٹ اَسہِ لاگُن حظ اتھ. سو یِم ساروی کھۄتہٕ زیادٕ وٕنکیٚس أسۍ وٕچھان چھِ ڈِزیٖزز تِم چھِ یِوان CSOM اَسہِ نِش کرانِک سٹیج منٛز یعنی کہِ اَمیُک مطلب گوٚو أسۍ چھِنہٕ أرلی سٹیج منٛز وٕچھان پیشنٹ زیادٕ کِہینۍ. اکثر چھِ کٲشِر کہاوت کہِ کَنُک دۄد چھُ تراوان تیٖل تراوان دۄد تراوان یہِ تہِ آسہِ تۄہہِ پتہٕ وتہٕ آمُت. بہٕ چھُس زیادٕ روٗرل ایریاہس منٛزٕے حظ کٲم کران اننت ناگس منٛز چھِ اَسہِ کیچمنٹ ایریا روٗرل ایریا اَسہِ چھِ پیشنٹ یِوان یِم واریاہ ہسٹری چھِ دِوان اَسہِ حظ تروو تیٖل تہِ اَسہِ حظ تروو دۄد تہِ اتھ کَنس یُس نہٕ پراپر ٹریٖٹمنٹ حظ چھُ کینٛہہ. بہٕ چھُس رِکویسٹ کران سارنٕے کہِ یہِ پانے گژھِ نہٕ کَنس کٕہٕنۍ تہِ چیٖز تراوُن. کَن چھُ اکھ سیلف کلیٖنِنگ میکینزم اکھ اللہ تعالیٰ ہن تھوٚومُت. مےٚ ووٚن نہ گۄڈے تہٕ یہِ چھُ 3 حِصن منٛز نیبرِم مٔنزِم کۭژاہ پروٹیکشن چھِ اللہ تعالیٰ ہن تھٲومٕژ مٔنزمِس کَنس گۄڈٕ نیبرِم کَن اکھ الگ پتہٕ مٔنزِم کَن الگ سِسٹم پتہٕ أنٛدرِم کَن الگ. نس چھُ سیٚودُے نِوان أسۍ شاہ یُس کورونا وایرس گوٚو یہِ گوٚو سیٚودُے شاہ یہِ گوٚو سیٚودُے لنگزن منٛز اتھ چھُنہٕ بیریر حظ کٕہٕنۍ مگر کَنُک سِسٹم چھُ اللہ تعالیٰ ہن تیوٗتاہ گریڈِڈ تھوٚومُت کہِ یہِ چھُ واریاہ سینسٹِو حظ. اتھ چھِ تیٖژاہ مِنیچور سٹرکچٲرٕز یِم لۄکٕٹۍ لۄکٕٹۍ سٹرکچٲرٕز یِم پتہٕ گاڈِڈ چھِ تھٲمٕتۍ یِمن بڑٕ حِفاظت چھِ اللہ تعالیٰ ہن تھٲومٕژ اکھ کور چھُکھ تھوٚومُت. یہِ کور ییٚلہِ برٛیٖچ گژھِ سِمٹمٕز حظ گژھان کَنٕکۍ کانٛہہ کامن سِمٹمٕز چھِ یِہے مےٚ ووٚن تۄہہِ وٕنی پین چھِ کران حظ ہیرِنگ اِمپیرمنٹ چھِ گژھان ییٚلہِ نیبرِمِس حِصس منٛز بار بار چھِ ڈِسچارٕج جمع گژھان کَنس منٛز یا پیشنٹ آسہِ شۄنٛگان تٔمِس آسہِ آب ہیوٗ باسان کَنس منٛز ییٚلہِ وۄنۍ اِنر اِیر تہِ سِمٹمٕز گژھن اِنوالو تَمہِ سۭتۍ تہِ أسۍ ٲسۍ وٕنی تہِ ڈِسکس کران چکر چھُ باسان مےٚ ووٚن تہٕ بیلنس تہِ چھُ برقرار کران کَنٕے پیشنٹس باسان تَمہِ ساتہٕ چکر تہِ یِوان چھِ وٲٹِگو یَتھ وَنان چھِ أسۍ. أنٛدرِم کَن یُس چھُنہ سُہ چھُ واریاہ کمپلیکس مٔنزِم تہِ کَن اتھ چھِ واریاہ سٹرکچٲرٕز یِم برینس سۭتۍ چھِ مطلب یُس کَنُک مٔنزِم حِصہٕ چھُ سُہ چھُ ہیٚرِ سیوٚد برینس سۭتۍ کنیکٹ گژھان سُہ چھُ نٔروِس سۭتۍ کنیکٹ گژھان تہٕ اگر یہِ اِنفیکشن واریاہس کالس أمۍ پیشنٹن ہوو نہٕ ڈاکٹرس رایٹ ٹایمہٕ کینٛہہ اگر یہِ کرانسٹی پتہٕ تہِ چھِ اَسہِ واتان کینٛہہ پیشنٹ تِمن چھُ آسان برین ایپسس گوٚمُت برین اِنفیکشن آلدو یِم چھِ واریاہ کم یِم میٲنۍ اُستاد ٲسۍ تِم ٲسۍ وَنان سانہِ ٹایمہٕ ٲسۍ یِوان واریاہ زیادٕ برین ایپسس یِم کَنہٕ کہِ وجہ سۭتۍ ٲسۍ آسان اگر نیوٗرو سٔرجری ڈِپاٹمنٹس منٛز تہِ گژھان تہِ وَنان اَسہِ چھِ وٕچھمٕتۍ واریاہ پیشنٹ برین ایپسس ڈرین کٔرمٕتۍ وۄنۍ چھُ کم حظ کیازِ وۄنۍ چھُ احتِیاطن آلموسٹ ہر کُنہِ جایہِ ENT سٔرجن احتِیاطن چھُ پیشنٹ تہِ گژھان جلدی ڈاکٹرس وۄنۍ چھُ الحمدُاللہ لُکن چھُ تھوڑا شعوٗر آمُت ڈاکٹرن چھُ ایٹ لیٖسٹ گژھان اگر أسۍ وَنو 100% گژھان چھِ یہِ کَنُک دود گژھِ نہٕ حظ نیُن زیادٕ لایٹلی کینٛہہ یہِ چھُ برینس سۭتۍ جُڑِتھ اتھ چھِ نٔرو تہِ یتھ آسان فیشل تہِ کینٛہَن پیشنٹ آسہِ تہِ وٕچھُن یِمن کَنس منٛز تکلیٖف تِمن چھُ نٔرو گژھان بٕتھِچ کمزور تہٕ فیشل پیرالسِس تہِ گژھان. ڈاکٹر صٲب تۄہہِ فرموو کَنس چھُ گژھان پردٕ ییٚمِس انفیکشن ہیٚکہِ ٲسس ٲسِتھ یا ہٹِس انفیکشن ٲسِتھ بیٚیہِ کانٛہہ وجہ چھِ اگر زن کُنہِ کٲنٛسہِ لوگ أسۍ چھِ اِیر بڈ یوٗز کران تمہِ سۭتۍ ہیٚکیٛاہ گٔژھِتھ کَن کِس پردس مےٚ ووٚن تی تۄہہِ مےٚ کوٚر نہ سٹاٹ تَوے لۄکچار پٮ۪ٹھ لۄکچارس چھُ کامن کاز اپر ریسپریٹری انفیکشنٕے لۄکٹٮ۪ن بچن مگر بڑٮ۪ن بچن یا اَسہِ اگرے کامن کاز چھِ أسۍ وٕچھان اگر یا تہِ آسہِ اَسہِ لۄکچارس درٛامُت یِتھٕے کٔنۍ پس سُہ آسہِ روٗدمُت کرانسٹی منٛز یا أسۍ وٕچھان چھِ أکِس وٕنکیٚس سوسایٹی منٛز موسٹ کامن کاز ٹرامیٹِک پٔرفریشنٕز کٲنٛسہِ لگٲو کٲنٛسہِ تھاپِیَر یا چھُ کامن کاز پٔرفریشن چھِ گژھان ٹِمپینِک مےٚ ووٚن یہِ چھُ واریاہ پتلہٕ مےٚ کوٚر تَوے اَمِچ ایناٹمی گۄڈے ڈِفاین یہِ چھُ تیوٗتاہ پتلہٕ اگر أسۍ یہِ فورسبلی کٲنٛسہِ تھاپِیَر کڑو سُہ پریشر ڈیولپ چھُ گژھان اتھ چھُ گژھان زد یہِ چھُنہٕ پتہٕ کینٛہن نفرن منٛز ہیٖل گژھان یہِ چھُ بیٚیہِ واتان توٚت کرانِک سٹیجس منٛز یعنی کہِ الٹِمیٹلی یا گٔے اگر نہٕ یہِ ہیٖل گوٚو یہِ واتہِ کرانِک فیزس منٛز تتھ چھِ پتہٕ سٔرجریٖز پیٚوان کرٕنۍ. بیاکھ چیٖز ووٚن تۄہہِ کران بڈٕس وٕچھ حظ بڈٕس چھِنہٕ رِکمنڈٕڈ فرام ENT سایڈ صفٲیی خٲطرٕ مےٚ ووٚن تۄہہِ اکھ ٹٲرم وٕنی سٲنۍ کَن حظ چھِ سیلف کلیٖنِنگ میکینزم اللہ تعالیٰ ہن بنومُت یہِ چھُ آسان یُس یہِ ویکٕس چھُ آسان یہِ چھُ آسان پروٹیکشن اگر نہٕ یہِ ویکٕس بنہِ نا کَنس گژھِ تیٖژاہ اِرِٹیشن أسۍ روزو دۄہس کشان کَنس تہٕ أسۍ والو خوٗن یہِ چھُنہٕ اتھ تھاوان کَنس یُس نیبرِم حِصہٕ چھُ یہِ چھُ سیرومینس گلینڈس آسان یہِ چھُ تھاوان سوٗدِنگ اِفیکٹ اتھ اویل مٔتھِتھ
अमि क्या गसान अख इरिटेशन गसान कनस क्या बार बार अत मज इरिटेट करान पन पान कशान क्या दोयम चीज निबरिम एटमॉस्फेयरस तो मिडल एयरस मज सोदी कॉन्टैक्ट विद द एनवायरमेंटस अगर निबर डस्ट वगैरह कनस मज गसान यह ट्रैप करान यह वैक्स यह दिवान अत अंदर पर्दस कुन गसन यानी कि यह वैक्स तो डस्ट मिलान यह बनावान पत वैक्स बॉल या वैक्स इम्पैक्शन बनावान यह गस जहन तो एयरबड बनोमुत सफाई खतर कह यह जस्ट नबर किन अगर एयरबड्स एक्सटर्नल एयर कैनाल या नबर किन साफ करान अगर वैक्सस अत दिवान अक्सर क्या गसान यह दक दिवान वैक्सस सह वैक्स अंदर गसान तमिस ज्यादा प्रॉब्लम गसान खतर यह पर्द जद कर अमि सत प्रेशराइज्ड दी दक अंदर तो एयरबड मेहरबानी कर गसन पान कर ये क्या बास कनस मे हेयरिंग प्रॉब्लम इचिंग ज्यादा नजदीकी कंस डॉक्टर्स हाउन तिम दिन सलाह तिम वन वैक्स छा ज्यादा बनान या कंस ज्यादा प्रोडक्शन आसान बार बार दपान रेत गसान जमा एक्सेसिव सेरोमिनस सिक्रीशंस गसान तिमन मज ट्रैप एंड ट्रैप गसान पत डस्ट वगैरह तिम गसान तिमन दिन सलाह अकॉर्डिंगली डॉक्टर साहब अगर न कंस बन ना सह प्रॉब्लम तुम गोड़े सह नॉर्मल तो क्या यह प्रोटेक्शन अल्लाह ताला थोम वैक्स बनावन तो पाने गसन एयरबड्स कर कि युथु चिविंग करान चापान एक्टिविटीज करान इस वैक्स अंदर जमा गसान नबर नेरानस पाने अ समझ कि पे स्कैमस इप्थीलियम यह सह डस्ट साफ करान सुबह वसू करान छलान या स्नान करान यह नेरान तस्ती सेल्फ क्लीन गसान यह समझ कह वह थोड़ा थोड़ा जमा गसान सह गि तथ गि छेड़ छाड़ कर छेड़ छाड़ कर पान यह नबरम कनाल बड़ थिन अत गि ट्रामा अत गि इन्फेक्शन दैट इज कॉल्ड ओटाइटिस एक्सटर्ना सह जबरदस्त पेनफुल आसान पेनफुल आसान ये नबर इरिटेट करान कैनालस सह पेन तीचा आसान यूत दंदादुक दग तथ इंजेक्शन पे फर्क गसान क्या टकटच आसान टकटच जाय कम यह दग वारिया सीवियर तम सात अ गो नबरम कनाल मे वोन ती पर्दस तो जख्म वातनाउन पत कोर तुम ब्याक सवाल यह कॉज एडल्टन मज वुचान पे या बच्चन मज यह कनुक पर्द ये जद गसान यह रोजान या तो सेफ टाइप अत वन यानी कि पर्दस योत रूद महदूद यह बिल्कुल मे वो तुम गोड़े यह कन तूत कम्प्लेक्स एनाटमी अल्लाह ताला थमज अत ट्यूब अख नस रल सह हे अंदर इन्फेक्शन खलित सह हे कॉज मे वोन ब्याक यपर अड़िजस कनस पत किन अड़ि यह कनची अड़िज आसान यह रिजर्वायर एयर अत वन मेस्टाइड अगर बार बार इन्फेक्शन गो कनस अंदर यह मेस्टाइड बोन ते इन्वॉल्व गसान पत अत मज सलाहियत पन हवा रटन कम गसान यह वेंटिलेट हेकान प्रॉपरली एयरस कर इन्फेक्शन अत मज जज्म गसान यह मेस्टाइडाइट्स वन तथ यानी इन्फेक्शन अड़ज मज गो पे महदूद सन इलाज महदूद पत कन किस पर्दस योत खतर कि पे पे अड़ज खतर पे इलाज कर कनस मज बे त्रे अड़ज आसान बोजन खतर तम आवाज ब्रोट पकना पे इनर ईयर अलग चीज करो अलग डिस्कस ये मज तुम वो वनी बैलेंस तो बे पे हेयरिंग हूं तथ मज कॉम्प्लेक्स चीज फिलहाल करो महदूद पन पान मणिमस कनस तो नबरमिस कनस मज तान वनकस डॉक्टर साहब कैंसर सूरतन मज बच्चन मज या बड़न मज मतलब क्या मकाई फुला रजमा दाल फिलना अलग गसान एक्सीडेंटली पेरेंटन क्या पज कर या क्या पज फर्स्ट एड कर तम सात वुच मे वो तो गोड़े नबरम कनस बैरियर अल्लाह ताला थोमुत पर्द अगर कह चीज कनस मज गो बामरन कहें यह एक्यूट एमरजेंसी क्या अंदर बैरियर अल्लाह ताला थोमुत यह गि अंदर पाने गि मतुन पेरेंट्सन रिक्वेस्ट तिम ग हाँ अगर नबर कनी तमिस बोजन सह हे ईजिली रिमूव कर तमिस कॉन्फिडेंस ना बह हे कड़ नबर कनी तेल जरूरी तिम हेकन मगर ज्यादा बेहतर गो स्पेशलिस्ट गसन तथ स्पेशलिस्ट प्रोब या सक्शन तिम राउंड बॉडी या सह कड़ान या अक्सर बेशतर गसान क्योम कानस मज रात क्युत गि क्रॉकरोच वुचान ज्यादा वुचान कागज केम गसान वारिया तिमन पे आब से सफाई करान तिम कड़ान डॉक्टर साहब प्रोग्रामस मज करो बे कॉल शामिल हेलो रेडियो क्लिनिक अस्सलाम वालेकुम वालेकुम अस्सलाम मैं डॉक्टर साहब चीज कि मदर तमिस वो टाइम रो थोड़ा शोर कनस साइडस पे गो सह ऑटो हिव मोटर हिव चलान तथ बराबर गो शोर तो मुझे तम साइड बोजान कहें गो तम पे टाइम तो पोस गो अकिस अच गई लाइट तम कम तम अच्छा अच गई लाइट तम डायबिटिक ना डायबिटिक वायबिटिक टोटल तम कहें अच्छा मगर अख कन ठीक अक्सी कनस गई प्रॉब्लम अकिस कनस गई प्रॉब्लम अख कन ठीक
تُہۍ وَنان چھِو شور تہٕ بوزنٕچ صلاحیت یہِ چھُ باسان کَنٕچ ایج کیٛاہ حظ آسہِ تِمن ایج رِلیٹِڈ چینجز یِوان حظ اَسہِ چھِ آسان أنٛدرٕ سیلٕز کَنَس بوزنہٕ خٲطرٕ تِم چھِ گژھان یوٗجؤلی ویٖک تِم چھِ یوٗجؤلی 60+ گژھان کٲنٛسہِ چھِ گژھان پرٛسنایل چینجز تہِ یِوان تِم چھِ گژھان کمزور تَمہِ کہِ وجہ سۭتۍ چھُ کَنَس ییٚلہِ رگ گٔے کمزور شور چھُ گژھان بوزنٕچ صلاحیت چھِ کم گژھان اَتھ چھُ پیٚوان اکھ سِمپٕل ٹیسٹ اکھ کَرُن ہیرِنٛگ ٹیسٹ تَتھ وَنان نزدیٖکی کُنہِ جایہِ گژھِ تِم دِنۍ گۄڈٕ کَنَس نظر تِم کَرَن ٹیسٹ مگر یُس تُہۍ أچھ وَنان چھُ یہِ چھُنہٕ رِلیٹ گژھان یا اگر أمِس ایکیوٗٹلی چھُ کینٛہہ گوٚمُت کمٕے کال چھُ گوٚمُت تیٚلہِ چھُ اِویلویٹ کَرُن اگر أمِس واریاہ کال گوٚو یہِ گژھان یہِ چھِ کَنٕچ ریٖل اکھ کَرٕنۍ بیٚیہِ أچھ ڈاکٹرس اکھ نظر دِوٕنۍ تِم کَرَن أچھ ہٕنٛز رگ نَس تہِ کم پردٕ وٕچھن تِم أچھ سُہ چھا ٹھیٖک اکھ آڈیوگرام کرنٲیزیوس تہٕ باقٕے چھُنہٕ باونٕچ ضروٗرت حظ کینٛہہ. اچھا ڈاکٹر صٲب تُہۍ ٲسِو وَنان میسٹایڈایٹِس یا أڈجہِ ہُنٛد تکلیٖف چھُ گژھان أڈجہِ منٛز چھِ تَتھ صوٗرتَس منٛز کیٛاہ علامتہٕ چھِ آسان تہٕ ٹرٛیٖٹمٮ۪نٛٹ کیٛاہ چھُ پٮ۪وان کَرُن حظ؟ پَس چھُ نیران حظ دۄنوٕنی حالتن منٛز مگر پَسُک یُس أسۍ وَنان چھِ یُس اگر أسۍ کَنہٕ کِس پردس یوت مٔنٛزمِس کَنَس یوت اِنفیکشن گوٚو یُس پَس چھُ آسان یہِ چھُ آسان واٹری لایک سیٖرَس لایک یہِ چھُنہٕ مُشکہٕ دار زیادٕ آسان کینٛہہ ییٚلہِ أڈِج گٔے اِنوالو یہِ چھُ گژھان تھِک پَس بیٚیہِ چھِ تَتھ فاوُل سٕمیل آسان بدبوٗ آسان اکثر وٕچھُن تُہۍ یِتھ کٔنۍ کانٛہہ بَچہِ آسہِ یا بوٚڑ تہِ آسہِ تٔمِس آسہِ واریاہ کالُک دَپان أمِس چھُ کَنَس پَس تٔمِس چھُ آسان واریاہ مُشک تہِ یِوان تٔمِس چھُنہٕ پَتہٕ سوشَل سِٹِگما تہِ گژھان تِم چھِنہٕ دِوان بیٚہن تہِ پانَس تِمن چھُ آسان مگر تِم چھِنہٕ آسان ڈاکٹرس نِش ہاوان کینٛہہ تِم چھِ آسان یہِ چھُ مےٚ چھُ بوٗزمُت یہِ چھُ کَنُک پَس چھُ سِرا ہیوٗ یِم چھِنہٕ ہاوان ڈاکٹرس کینٛہہ مگر یہِ چھُنہٕ ٹھیٖک حظ کینٛہہ یہِ چھُ واتان پَتہٕ مےٚ ووٚن نہ تٔتھۍ سٹیج منٛز کہِ یہِ چھُ برینَس آسان نزدیٖک واریاہ ییٚلہِ کَنٕچ أڈِج گٔے اِنوالو کَنَس سِسٹَم چھُ گژھان برین ایٖزلی اِنوالو پَتہٕ سُہ چھُ پَتہٕ آسان ٹھیٖک کَرُن حظ بَڑٕ ڈِفِکَلٹ یہِ چھِ سِنگل سٹیپ 1 2 3 سٹیپس منٛز اگرے کَن گوٚو ٹھیٖک یہِ چھُ پیشنٹ بِلکُل ٹھیٖک روزان یہِ گژھِ نہٕ کَمپلیکس سٹیجَس منٛز دیُن واتنہٕ کینٛہہ اَتھ حظ چھُ پَس نیران واریاہ خوٗن نیران تَمہِ ساتہٕ واریاہ بوزنَس چھِ أمۍ سٕنٛز صلٲحیت واریاہ کمزور گژھان یہِ چھُ آسان بِلکُل اَپٲرۍ وَنان مےٚ چھُنہٕ دوا اینٹی بایوٹِک سۭتۍ تہِ فرق گژھان کِہیٖنۍ ییٚلہِ ایکیوٗٹ فیز یا کرٛانِک فیز آسہِ سیف ٹایپ آف تَتھ چھِ أسۍ وَنان سیف تہٕ اَنسیف ٹایپ أڈِج چھِ اِنوالو گژھان تَتھ ٲسۍ وَنان اَنسیف ٹایپ آف اِیر اِنفیکشن یا CSOM تَتھ حظ چھِ پیٚوان پَتہٕ أڈِج تہِ ڈرٛل کَرٕنۍ سٲرٕے صاف کَرٕنۍ أڈِج أنٛدرِم یُس میکَنِزم چھُ آسان کَنُک تہٕ اکثر چھِ پیشنٹ وَنان مےٚ کوٚرُکھ اَنَس آپریشن مےٚ نہ چھُ نہٕ بوزٲنی مےٚ کیٛاہ فٲیدٕ آو آپریشن کَرُن مگر یہِ چھُ پیشنٹس سَمجُن حظ اگرے أسۍ پردسٕے یوت آپریشن کَرو ہیرِنٛگ گژھِ اِمپروٗ گژھٕنۍ وٕچھ حظ اَتھ چھِ 90% 80 to 90% ہیرِنٛگ رِزلٹ ٹیسٹ سٔرجری مگر ییٚلہِ کَنٕچ أڈِج گژھِ اِنوالو ییٚلہِ کَنُک سِسٹم آسہِ گوٚمُت بِیانٛڈ پردٕ اِنوالو مےٚ ووٚن نہ کَنٕچ أڈجہِ چھِ اَسہِ سِسٹم تَمہِ ساتہٕ چھِنہٕ اَسہِ پیشنٹ سٕنٛز ہیرِنٛگ بچاوُن کینٛہہ تَمہِ ساتہٕ چھِ پیشنٹ سٕنٛز لایف پیٚوان بچاوُن یہِ گوٚژھ نہٕ برینَس کُن گژھُن اَسہِ چھِ پیٚوان سٲرٕے أڈِج أنٛدرٕ ڈرٛل کَرٕنۍ یہِ چھِ پیٚوان صاف کَرٕنۍ یِم أڈجہِ میکَنِزم یُس ہیرِنٛگ چھُ سُہ چھُ پیٚوان صاف کَرُن تہٕ أمۍ سٕنٛز پرٛیارٹی چھِنہٕ اَسہِ تَمہِ ساتہٕ آسان ہیرِنٛگ کینٛہہ یہِ چھُ یِوان ہیرِنٛگ ریسٹور کَرنہٕ پَتہٕ مگر دیٹ اِز اے آرٹِفِشَل ہیرِنٛگ ریسٹوریشن سۄ چھَنہٕ نیچرل 100% آسان تہٕ پیشنٹ چھُ سَمجان مےٚ کوٚر کَنَس آپریشن مےٚ کیازِ چھَنہٕ فرق مگر تَمہِ ساتہٕ گژھِ نہٕ 100% اِمپروٗمٮ۪نٛٹ ہیرِنٛگ کینٛہہ سُہ چھُ آسان سٹیپ 2 یَتھ وَنان أسۍ اِنفیکشن آسان گوٚمُت تٔمِس گوٚو اَتہِ چھُ زوٗ بچاوُن ضروٗری ڈاکٹر صٲب پروگرامَس منٛز کَرو بیٚیہِ اکھ کال شٲمِل ہیلو ریڈیو کِلنِک وعلیکُم السلام اہن حظ نمبر 2 آز چھِ ساروٕے مطلب لۄکٕٹۍ چھِ بٔڑۍ چھِ تِم تھاوان ایٖر فون کَنن منٛز اَمہِ سۭتۍ پیٚیہِ فرق اہن حظ تُہۍ کَتہِ پٮ۪ٹھ حظ تہٕ کٕم حظ چھِو بِلال صٲب تۄہہِ کوٚروٕ واریاہ اَصٕل سوال حظ یہِ چھُ اَسہِ وٕنکیٚنس اکھ چھُ تۄہہِ سۄ گۄڈٕنیُک سوال دِمہٕ بہٕ تۄہہِ جواب ایج رِلیٹِڈ ووٚن مےٚ گۄڈٕ ایج رِلیٹِڈ ہیرِنٛگ لاس ایج یَتھ وَنان چھِ أسۍ پریسبیکیوسِس وِد ایج حظ چھِ گژھان جِسمَس منٛز واریاہ سیلٕز کمزور چاہے سانہِ أچھ ہٕنٛز آسہِ صلٲحیت وٕچھنٕچ تہٕ کَنٕچ تہِ یِتھَے کٔنۍ چھِ رگ گژھان وارٕ وارٕ پَتہٕ سیلٕز کمزور یِم چھِ آسان ہِیر سیلٕز یِم اِنَر اِیر مےٚ ووٚن تۄہہِ گۄڈٕ اِنَر اِیر کَرو أسۍ پَتہٕ پَہَم یِم سیلٕز چھِ گژھان ہِیر سیلٕز پَتہٕ وارٕ اگرے ہَتھ آسان ہَتھ منٛز چھِ گژھان 10 کمزور 30 کمزور وِد ایج یا اَتھ منٛز آسہِ کٲنٛسہِ ایڈِٹِو فیکٹر ڈایبٹِک آسہِ کانٛہہ ہایپر ٹینشن آسہِ کٲنٛسہِ ہایپوتھایرایڈ آسہِ کٲنٛسہِ یِم چھِ رِسک فیکٹرز یا کانٛہہ آسہِ کینٛہہ دوا کھٮ۪وان یِمن وَنان چھِ آٹوٹاکسِک ڈرٛگٕز تَمہِ سۭتۍ چھِ گۄڈَے گژھان کَنَس واتان تِم اَثر تِم دوا چھِ کَران کَنچَن رگن کمزور یا کَنچَن سیلَن کَران کمزور تہٕ پیشنٹ سٕنٛز ہیرِنٛگ چھِ وارٕ وارٕ کَم گژھان اَتھ چھُنہٕ ٹرٛیٖٹمٮ۪نٛٹ حظ میڈِکٔلی کِہیٖنۍ اَتھ چھُ پیٚوان پَتہٕ ہیرِنٛگ ایڈ لاگُن حظ ہیرِنٛگ ایڈ چھِ ڈِفرَنٹ ٹایپٕس یِوان تُہۍ لٲگۍتو کَنَس پٔتۍ کِنۍ کَنَس أنٛدرٕ کِنۍ دیٹ اِز اے کاسمیسِس پیشنٹ کیُتھ کَرِ پرٛیفر تِم چھِ گژھان آڈیالجِسٹَس نِش گژھُن تِم کَرَن ٹیسٹ پَتہٕ دِنۍ ہیرِنٛگ ایڈ سیکنٛڈ سوال یُس یِمو کوٚر وٕنکیٚنَس حظ وٕچھ حظ سٲنۍ چھِ یُس بِکاز آف کووِڈ وٕنکیٚنَس چھُ لۄکُٹ بَچہِ تہِ پیٚوان ہیرِنٛگ ہیڈ فون لاگُن کلاسَن خٲطرٕ آنلاین کلاسَن خٲطرٕ سٲری چھِ اَمہِ وَرٲے تہِ لاگان یہِ ہٮ۪کو نہٕ کٔرِتھ مگر
ہیڈ فونس مےٚ ووٚن تۄہہِ گۄڈٕ نیبرِم کان مٔنٛزِم کان ہیڈ فون کنٹِنیوسلی مور دین 60 مِنٹ اگرے وَنان چھِ أکِس لاگنہٕ تھاوو کینالس ہیٚکہِ ورم کھٔسِتھ حظ أمِس ہیٚکہِ اِچِنگ گٔژھِتھ کرونِک اِچِنگ یَتھ وَنان چھِ أسۍ یہِ کَشہِ پَتہٕ بار بار أمِس گژھِ اوٹایٹس ایکسٹرنل یہِ چھُ وَن ریٖزن ہیڈ فون یُس أسۍ وَنان چھِ بڈ ٹایپ ہیڈ فون اکھ گوٚو یہِ ہیڈ فون کنس منٛز اوور ہیڈ ہیڈ فون چھِ یَتھ وَنان حظ تہٕ یُس کَنس منٛز چھُ سُہ چھُنہٕ ٹھیٖک یوٗجؤلی کینٛہہ پریفر گژھِ کَرُن اوور ہیڈ اگرے بَچس مجبوٗری آسہِ دوٚیِم چیٖز چھُ یہِ نہ حظ چھُ ایکچُؤلی یُس اِیر فون چھِ أسۍ لاگان یہِ چھُنہٕ کمپلیٖٹلی کَنس منٛز اَژان کینٛہہ اَمہِ کہِ وجہ سۭتۍ چھِ کینٛہہ آوُٹ سایڈ ساوُنٛڈ تہِ چھِ أسۍ بوزان أسۍ چھِ اِنر ساوُنٛڈ تہِ بوزان چاہے کانٛہہ آسہِ کینٛہہ موبایلَس پٮ۪ٹھ بوزان یا ٹی وی یَس پٮ۪ٹھ آسہِ بوزان یا کلاس آسہِ سُہ چھُ تھاوان آواز حظ لاوُڈ واریاہ بِلکُل ییٚلہِ نہٕ نیبرِم آواز گٔے مَس کِہینۍ أمِس چھِ پیٚوان پَنٕنۍ اَتھ آواز اِنکریٖز کَرٕنۍ یہِ چھُنہٕ آسان گُڈ کالٹی ہیڈ فونٕز کینٛہہ أسۍ چھِ اَنان پیور کالٹی تَمہِ سۭتۍ کیٛاہ چھِ گژھان یہِ چھِ کرونِک اگرے اَسہِ اَتھ چھِ یہِ چھِ سٲنِس آواز چھِ یِوان ڈِسپلن منٛز نہ حظ کرنہٕ تُہۍ تہِ بہٕ چھُس کَتھ کران یہِ گٔے نارمل سپیٖچ فریکوینسی یہِ چھِ 20-30 ڈیسِبل أسۍ ہٮ۪کو سمپل ایگزامپل یُس گرِ چھُ آسان اَسہِ یہِ نا مِکسر گراینڈر لگ بگ چھُ آسان 70-80 ڈیسِبل یعنی کہِ سُہ کوٗتاہ شور چھُ آسان اگرے أسۍ وۄنۍ آواز بڑاوو کلاسس منٛز چھُ بچہِ بڑاوان یِم چھُ موج تہِ آسان شور کران ہُہ تہِ چھُ آسان شور کران یہِ چھُ بڑاوان آواز یہِ چھُنہٕ میڈمہِ ہُنٛد بوزٲنی یعنی کہِ یہِ حظ چھُ گنٹس کنٹِنیوسلی ہاے ایکسپوجرس پٮ۪ٹھ پنُن کن تراوان یعنی کہِ یہِ چھُنہٕ أمۍ سٕنٛدِس کَنَس أنٛدٕر سیلن خٲطرٕ ٹھیٖک کینٛہہ سو بیسٹ آی وِل سجسٹ کہِ پیرنٹسن رِکویسٹ اگرے وٕنکیٚس بچہِ چھُ کلاس دِوان تٔمِس گژھِ اوور ہیڈ ہیڈ فون لاگُن یتھ چھُ میکنِزم أسۍ چھُ ٹایٹ کلوزر کران کَنس ماسکِنگ چھِ گژھان یعنی کہِ نیبرِم ساوُنٛڈ چھُنہٕ اندر گژھان کینٛہہ یہِ چھُ پروٹیکٹ کران کَنس بیٚیہِ چھُنہٕ کَنس اِرِٹیٹ تہِ کران کِہینۍ تہٕ کوٗشِش گژھِ کرُن ہیڈ فون ایوایڈٕے کرُن زیادٕ تر راتس تھاوان کینٛہہ لٲگِتھ اَسہِ چھِ اکثر یِوان پیشنٹ تِمن چھُنہٕ آسان کٕہٕنۍ تہِ کاز تِم چھِ اَسہِ وٕچھان بس تِم چھِ آسان صرف وَنان اَسہِ ٲسۍ کشُن یِوان اَسہِ ٲسۍ دگ کران کَنن مگر ریٖزن چھُ آسان تٔمِس چھُ آسان راتس تھومُت فون ہیڈ فون لٲگِتھ یِتھٕے کٔنۍ آسان نِندٕر پیٚمٕژ کرونِک ایکسپوجر ٹُو د نویز گوٚو اکھ چیٖز دوٚیِم چھِ اِرِٹیشن گژھان نیبرِمِس کَنس تٔمِس چھُ ورم تہِ آسان کھوٚتمُت اننیسسرلی آسان اِچِنگ تہِ سُہ چھُ بار بار اِنفیکٹ گژھان ڈاکٹر صٲب مزیٖد کتھ کرو اتھ پٮ۪ٹھ تمہِ برونٛٹھ کرو اکھ پروگرامس منٛز کال اکھ شٲمِل ہیلو ریڈیو کلینک جی السلام علیکم وعلیکم السلام اپنا نام بتائیے گاندربل سے شبیر احمد بول رہا ہوں جی شبیر صاحب پوچھیے ڈاکٹر صاحب سے سوال جی اکثر بچوں کے کان سے پانی بہتا رہتا ہے اور خاص کر اس وقت جب کہ سوئے ہوئے ہوتے ہیں اور خاص قسم کی ایک گن جیسی جمع رہتی ہے کان میں اس صورت میں کیا کیا جائے بچے کا آپ کا کیا مطلب 1 سال پہلے بچہ کہ بڑا بچہ 8 سال کا 8 سال اس کو زکام تو نہیں رہتا ہے اکثر شبیر صاحب ہاں بیچ میں زکام بھی رہتا ہے دیکھو میں ابھی بات کر رہے تھے ہم بچوں میں اکثر میں کاز ہوتا ہے جو کان کا انفیکشن ہوتا ہے ہم سب کو بچپن میں بھی ہوا ہے اس کو کان کی جیسے کہ کان میں جب زکام ہوتا ہے تو کان میں بھی درد ہوتا ہے کٲشِر پٲٹھۍ کَنہٕ کیُل چھُ وَنان حظ یہِ چھُ آسان بِکاز آف اَپر ریسپریٹری اِنفیکشن کوٚر اَسہِ ڈِسکس تہٕ یہِ چھُ کَمہِ کہِ وجہ سۭتۍ اَتھ یا چھُ وٕنکیٚس 8 year اِس نے بولا بچہ ہے یِم حظ چھُ ایکسیسِو جنک فُڈٕس کھٮ۪وان جنک فُڈ لیٖڈٕس ٹُو د ٹانسلایٹٕس سون ہٹِک انفیکشن چھُ ایسینڈ گژھان ٹُو د کَنس مےٚ ووٚن یُس سٹیشن چھُ یہِ چھُ پاتھ وے بناوان کَنس کُن یِمن چھُ اکثر روزان کَنس پتہٕ انفیکشن ایسینڈنگ انفیکشن اَتھ وقت ییٚلہِ کَنس گوٚو انفیکشن أمِس چھُ حظ نظر دِوان بچس تٔمِس ما آسہِ وۄنۍ کَنس کینٛہہ کرونِکسٹی گٔمٕژ سُہ چھُ وَنان بار بار تٔمِس راتس پَس نیران آب تٔمِس چھِ نظر دِوٕنۍ کَنس تِم چھِ بوزان چھا ٹھیٖک ایسیسمینٹ کَرٕنۍ تِمن چھےٚ کَنس پردٕ ٹھیٖک اگر نَے کینٛہہ تِمن گژھِ سمپل تیٚلہِ جنک فُڈ ایوایڈ کَرُن تھروٹ گارگلٕز کَرٕنۍ کَنٕک ٹویلیٹِنگ کَرٕنۍ یا کینٛہہ ڈراپٕس تھایہِ ڈاکٹر صٲب تِم کَرَن صاف سُہ بیٚیہِ ڈِکنجسٹنٹ چھِ یِوان ڈراپٕس تِم نَستہِ تہِ ترٛاوٕنۍ ییٚمہِ سۭتۍ نَستہِ ہُنٛد تہِ ٹیوٗب کَنُک ٹیوٗب روزِ پیٹنٹ یہِ چھُ زیادٕ مسلہٕ کینٛہہ یہِ چھُ آسان اَپر ریسپریٹری اِنفیکشن ایسوسیٹڈ یہِ کانُک اِنفیکشن ڈاکٹر صٲب تُہۍ ٲسِو ذِکر کران کہِ مطلب شور کینٛہہ لُکھ چھِ یِم زَن کارخانن منٛز چھِ کٲم کران یا اَسہِ چھِ واریاہ کٲرۍ ییٚتہِ تِمن چھِ آسان مِشیٖن چلان تَمہِ بغٲر ہٮ۪کان نہٕ تِم یہِ چھُ یِمن واریاہس کالس پیٚوان کَرُن 30 ؤرین 40 ؤرین اَمیُک اَثر کیاہ چھُ یِہنٛدِس کَنس پٮ۪ٹھ پیٚوان تہٕ یِم کِتھ کٔنۍ ہٮ۪کن پنٕنِس کَنس حِفاظت کٔرِتھ یہِ چھِ حظ الگ ٹاپِک اَتھ وَنان آکِپیشنل ہیزارڈٕس تہٕ زن چھِ سٲنۍ ییٚتہِ کشمیٖرس منٛز أسۍ وَنو کاپر سِمی منٛز یِم ترام چھِ گران چھِ یا مِستٔرۍ یِم الگ یا مےٚ باسان نارمل اگر أسۍ ٹرانسپوٹ یاڈس منٛز تہِ بیٚہمو تَتہِ چھُ تیوٗتاہ نویز کرونِک ایکسپوجر کین لیڈ ٹُو د ہیرنگ لاس ووٚن مےٚ تہٕ ییٚلہِ کرونِک نویز ایکسپوجر گژھِ سانہِ ڈِسبل یُس ہیرنگ سپیٖچ فریکوینسی ڈِسبل زیادٕ گژھِ کنٹِنیوسلی اَسہِ ایکسپوز سانہِ سیلن چھُ ڈیمیج گژھنُک خطرٕ آسان یہِ چھُ پتہٕ جوٲنی منٛزٕے حظ تھوڑا أمِس صلٲحیت بوزنٕچ کم گژھان تہٕ أسۍ چھِ یِوان کینٛہہ نوجوان یا چھِ پُلیٖس مینز آسان یا ٹریفک پُلیٖسس منٛز آسان یا تِم چھِ آسان کاپر سِمِس چھِ موسٹ کامنلی اَسہِ سٹڈی تہِ واریاہ کَرِمٕژ
یِمن چھِ آسان صلاحیت بوزنٕچ کم گٔمٕژ حظ. یِمن پَزِ کَرُن یُتھُے یِم پَنٕنۍ کٲم آسان کَران اَتھ چھِ اِیر مَفٕس یِوان یِم پٕلگٕس چھِ یِوان نویِز پٕلگٕس تِم چھِ آسان مارکیٹَس منٛز ایویلیبٕل آڈیو یِم ہیرِنٛگ سینٹر نِش تِم لاگٕنۍ تَمہِ ساتہٕ بیٹر ٹُو پرٛوٹیکٹ اِیر تَمہِ ساتہٕ نویِز ایٚکسپوجر کَم کَرُن بیٚیہِ یوٗتاہ کوٗشِش کَرِ ٹایم جوٗریشن نویزِ منٛز کَم کَرٕنۍ اَسہِ پَنُن سارنٕے اَسہِ کَرُن مےٚ ووٚن نہ تہٕ یُس أسۍ دیٹ اِز این آکوپیشنل ہیزارڈ چلو کینٛہہ چھِ مجبوٗر آسان یہِ کَرنہٕ خٲطرٕ مگر آز چھُ نوجوانن 24 گٲنٛٹن آسان کَران فون لٲگِتھ ہیڈ فون لٲگِتھ وِدآوُٹ اینی ریٖزن تِم چھِ پَنُن ہیرِنٛگ کیپیبلٹی کَم کَران تِم چھِ وٕنکیٚس لۄکٕٹۍ تِمن تَرِ نہٕ بٕتھِ پَتہٕ فِکری آفٹر 40 years تِہنٛز ہیرِنٛگ آسہِ سارنٕے ہٕنٛز کمزور. بِلکُل ڈاکٹر صٲب اِنفیکشن ہٕنٛز کَتھ کٔر اَسہِ اَمہِ علاوٕ ؤنِو تُہۍ أنٛدرِم حِصہٕ زَن چھُ کَنُک أنٛدرِم حِصہٕ اَتھ کیاہ کٲم کار چھِ تہٕ اَتھ منٛز کٕم تکلیٖف چھِ ہٮ۪کان پٲدٕ سپدِتھ. أنٛدرِم کَنَس چھِ زٕ الگ سِسٹم اکھ چھِ وَنان أسۍ کاکلیا تہٕ ویسٹِبیوٗل یُس اللہ تعالیٰ ہن 2 سِسٹم چھِ اکھ تھٲیمٕتۍ 2 سینٹر چھِ تھٲیمٕتۍ یِم پَتہٕ أسۍ وَنو لوور سینٹر اَتھ کٲشِر پٲٹھۍ پَتہٕ چھُ ہایر سینٹر برین آسان. یہِ چھُ اکھ صلاحیت چھےٚ اَمِچ کاکلیا نٔرو یِم مےٚ ووٚن نہ سیلہٕ یِم بوزنہٕ چھِ آسان تِم چھِ آسان أنٛدرِمِس کَنَس منٛز. مٔنٛزِم کَن ییٚلہِ أسۍ یہِ چھُ اکھ ہوا جاے اکھ مٔنٛزِم کَن اَتھ چھِ یَپٲرۍ تہِ أڈِج یَپٲرۍ چھُ پردٕ اَمہِ پَتہٕ چھُ أنٛدرِم کَن حظ شروٗع گژھان. اَتھ منٛز چھِ یہِ نٔرو پَکان یہِ چھِ نِوان برینَس تام ییٚلہِ تۄہہِ تہِ مےٚ کٔر کَتھ یہِ کَتھ چھِ ساوُنٛڈ ویو بَنان یہِ ساوُنٛڈ ویو چھِ پردَس ہِلاوان پردٕ چھُ أڈجَن ہِلاوان أڈجہِ چھِ أنٛدرٕ آبَس ہِلاوان آب چھُ سِگنَل بَناوان. یہِ چھُ حظ مطلب اگرے یُتُے یوت اِنسان زَن سونٛچہِ تہِ مطلب مےٚ چھُنہٕ باسان کینٛہہ چھُ بیٚیِس سونٛچنٕچ ضوٚرتھ أکِس مُسلمانَس تہٕ یہِ چھُ آب پَتہٕ فٕلیوٗڈ چھُ بَناوان پَتہٕ اَکھ چھُنہٕ پوٹینشَل الیکٹرک کَرنٛٹ گژھان جنریٹ اکھ سُہ کَرنٛٹ چھُ پَکان نٔروٕ کِنۍ پَکان برینَس کُن. مےٚ ووٚن اَمہِ موٗجوٗب تۄہہِ یہِ پاتھ وے وۄنۍ اگرے کُنہِ تہِ جایہِ بَچپَنَس منٛز اَتھ پرٛابلِم گٔیہِ چاہے سُہ ہایر سینٹر آسہِ چاہے سُہ اِنر اِیر آسہِ تٔمۍ سٕنٛز بوزنٕچ صلاحیت چھِ گژھان کمزور. أسۍ وٕچھان اکثر اللہ تعالیٰ کٔرِنۍ سارنٕے رحم ڈیف میوٗٹ چھِ آسان یِم نہٕ بوٗزِتھ چھِ ہٮ۪کان کِہینۍ بوٗزِتھ چھِنہٕ ہٮ۪کان اَصلی چھِ آسان بوٗزِتھٕے ہٮ۪کان بَچہِ کِہینۍ ییٚلہِ نہٕ تٔمۍ بوٗزٕے کینٛہہ تٔمۍ سٕنٛز سپیٖچ سینٹٲرٕز نہ چھِنہٕ ڈیولپ گژھان برونٛٹھ کالہِ مےٚ چھُ مطلب یوٚتام مےٚ باسان 2010 برونٛٹھ اوس نہٕ ییٚتہِ گژھان ٲس اِویلویشن یَتھ وَنان چھِ أسۍ کانجنٹل ہیرِنٛگ لاس. کانجنٹل ہیرِنٛگ لاس اِن ہاے رِسک یا نارملی چھِ آسان نارمل پیشنٹ ہاے رِسک پیشنٹ چھِ أسۍ تِمن وَنان حظ بَچہِ زاو أمِس اوس ماجہِ کینٛہہ اِنفیکشن چاہے ہرپیٖز اوسُس ٹروپن یِمن چھِ آسان بَچن ماجہِ اِنفیکشن سُہ گوٚو بَچَس منٛز شِفٹ یا أمِس گٔے بَچپَنَس منٛز کامبل وِدِن فٔسٹ ویٖک یا وِدِن 40 days یَتھ وَنان چھِ أسۍ اِنفینٹ یہِ پیوٚو ایڈمِٹ کَرُن ICU یَس منٛز أمِس گٔے کامبل واریاہ ریز یا گوٚو أمِس مینِنجایٹس برینس اِنفیکشن تِم بَچہِ اللہ تعالیٰ کٔرِنۍ سارنٕے رحم تِم بَچہِ یِم ICU یَس منٛز چھِ روزان تِم چھِ یِوان ماننہٕ کَنہٕ خٲطرٕ ہاے رِسک گرُپ اکھ حظ. تِم چھِ اِویلویٹ کَرٕنۍ آیڈلی اکھ گایڈ لاین چھِ WHO تِم چھِ اِویلویٹ کَرنہِ سٲری مگر یہِ چھُنہٕ پاسِبٕل کینٛہہ تُہۍ وٕچھِو بٔرٕتھ ریٹ ہِندُستانٕچ أسۍ ہٮ۪کو نہٕ یوٗنیورسل سکریٖنِنٛگ کٔرِتھ کینٛہہ یعنی کہِ سٲری بَچہِ ہٮ۪کوکھ نہٕ کٔرِتھ أسۍ ہٮ۪کو نہٕ ہاے رِسک سکریٖنِنٛگ تہِ سارنٕے کٔرِتھ حظ کِہینۍ. LD نیٖتو JLN نیٖتو بیمنا ہاسپِٹل اَتھ منٛز کۭتیاہ آسان اَسہِ بَچہِ زٮ۪وان پَتہٕ چھِ تِمو منٛز کۭتیاہ چھِ ہَتہٕ منٛز چھِ 10% اگرے مانو أسۍ 10 بَچہِ چھِ ڈیلی گژھان یِم ICU یَس منٛز آسان تِم چھِ سکریٖن کَرٕنۍ ڈیلی بیسَس پٮ۪ٹھ. سکریٖنِنٛگ چھُ اکھ سِمپٕل ٹیسٹ اَسہِ گژھان آٹو ایکاسٹِک اِمِشن چھِ أسۍ کران 036 تَتھ وَنان أسۍ چھِ کران ایٹ بٔرٕتھ أمِس چھا اگرے أمِس کامبل گٔے أمۍ سٕنٛز ہیرِنٛگ سیلٕز چھا نارمل کِنہٕ نہ أمِس ما چھِ صلاحیت کَم. اگرے أسۍ تَتھ منٛز کینٛہہ سسپیکٹ چھِ حظ گژھان پَتہٕ چھِ أسۍ تَتھ ہایر بیٛاکھ ٹیسٹ أسۍ کران تَتھ وَنان برین سِسٹم اِووکٕڈ ریسپانس آٹومیٹری سُہ چھِ أسۍ وٕچھان أمۍ سُنٛد اَمہِ پَتہٕ یُس دوٚیِم لیول سینٹر چھُ سیلو پَتہٕ سُہ چھا أمِس ٹھیٖک تَتھ ما چھِ کینٛہہ رُکاوٹ بوزنٕچ یعنی کہِ نٔرو کَرنٹ چھا برونٛٹھ پَکان حظ اَسہِ تروو نیبرِم کَن اَسہِ تروو مٔنٛزِم کَن أسۍ چھِ وٕنکیٚن أنٛدرِم کَنٕچ کَتھ کران ذہن چھِ تُکنُے تھاوُن تہِ کَرنٹ چھا پَکان برینَس کُن چھُنہٕ ٹھیٖک سُہ ییٚتٮ۪تھ اَسہِ روک تھام یی نہ تَمی حِسابہٕ چھُ پیٚوان پَتہٕ اِنٹروینشن کَرُن. اگرے بَچَس واریاہ سیٖویر پرابلِم چھِ ہیرِنٛگ یعنی أمِس چھَنہٕ نٔرو کۄکلِن نٔرو پَتہٕ برونٛٹھ پَکان پَتہٕ کَرنٹ کِہینۍ تَتھ چھُ بیسٹ علاج أسۍ دِوان گۄڈٕ کینٛہَس ٹایمَس ہیرِنٛگ ایڈ تٔمِس تاکہِ یِم سپیٖچ سینٹٲرٕز گژھن ڈیولپ اگر نہٕ یہِ بوزی بَچہِ کینٛہہ أمۍ سٕنٛز سپیٖچ گژھِ نہٕ ڈیولپ کینٛہہ. اگر نہٕ أمِس ہیرِنٛگ ایڈ پَتہٕ تہِ میلیو بینِفِٹ کینٛہہ بیسٹ چھُ یِوان ماننہٕ وِدِن فٔسٹ یِیر آف بٔرٕتھ ڈے یعنی کہِ 1 ؤرِیَس اَنٛدر اَنٛدر گژھِ أمِس تیٚلہِ تِمن بَچن خٲطرٕ چھُنہٕ سارنٕے خٲطرٕ یِمن ڈاکٹر رِکمنڈ کَرِ نہ حظ أمِس چھِ رگ کمزور دۄنوٕے سایڈو نہ کہِ اَکہِ سایڈٕ دۄنوٕے سایڈو گژھِ یہِ پرابلِم آسٕنۍ گٔمٕژ تیٚلہِ چھِ پیٚوان تِمن کاکلیَر اِمپلانٹ سٔرجری کَرٕنۍ سُہ چھُ یِوان اکھ اِمپلانٹ اکھ پلانٹ کَرنہٕ اِن دَ اِنر اِیر تَتھ چھُ رِسیٖورٕے یوت روزان نیبر الحمدُاللہ أسۍ چھِ میڈِکل کالیج یِم سرینگرَس منٛز ٲسۍ گژھان تِم سٔرجریٖز واریاہ میرے اُستاد پروفیسر رفیٖق صاحب کرتے تھے
تہٕ وٕنہِ تہِ چھِ گژھان سرینگرَس منٛز تہٕ اِنشاءاللہ اَسہِ تہِ چھُ اِرادٕ اِنشاءاللہ جلدی یَتھ گوٚو بِکاز آف کورونا اِنشاءاللہ اُمیٖد چھِ جلدی کَرو أسۍ میڈِکل کالج اننت ناگَس منٛز. اِنشاءاللہ ڈاکٹر صٲب پروگرامَس منٛز کَرو بیٚیہِ اکھ کال شٲمِل. ہیلو ریڈیو کلینِک. السلام علیکم. وعلیکم السلام. کٕم حظ تہٕ کَتہِ پٮ۪ٹھ؟ بہٕ چھُس جناب چھُس نگری مالپورہ کۄپوارہ. اہن حظ. حبیب اللہ گنایی. حبیب اللہ صٲب پرٛژھِو ڈاکٹر صٲبَس پَنُن سوال. ڈاکٹر صٲب مےٚ گٔے 2008 پٮ۪ٹھ جناب گوٚو مےٚ یہِ ہسا کَنَس شور مےٚ چھُ جناب مےٚ چھِ 1.5 ساس چلان منٛزٕ. بوزان چھِو حظ ٹھیٖک؟ کھُرۍ اہن بہٕ چھُس جناب بوزان اَوَے. چکر وکر منٛز یِوان؟ چکر ما چھِ چکر چھِ یِوان مےٚ. تۄہہِ چھا بُنیُل ہیوٗ باسان کُنہِ ساتہٕ؟ بُنیُل ہیوٗ چھا یِوان کُنہِ ساتہٕ؟ سُہ کۭتِس کالس حظ چھُ بُنیُل ہیوٗ باسان؟ نہ سُہ کۭتِس ٹایمس چھُ روزان؟ مِنٹس گنٹس سیکنڈس دۄہن بعد؟ اچھا ٹھیٖک. یہِ حظ چھُ کَنس منٛز تۄہہِ اکھ نہ رگ آسان أنٛدرٕ سۄ چھِ باسان کمزور گٔمٕژ اَتھ چھُ پریشر تہِ بڑان کَنہٕ کِس أنٛدرمِس حِصس منٛز ییٚمہِ سۭتۍ تۄہہِ چکر چھُ یِوان. اَتھ چھُ تۄہہِ أکِس ENT سٔرجنس نِش تُہۍ چھِو کۄپواری تَتہِ چھُ ڈسٹرک ہاسپِٹلس منٛز تۄہہِ ڈاکٹر صٲب تہٕ تِمن نِش دیٖزیو نظر تِم کرن ٹیسٹ اکھ تۄہہِ تہٕ تَتھ چھِ آسان ہیرِنگ وٕچھِنۍ اَسہِ کۭژاہ چھِ کمزور گٔمٕژ بیٚیہِ تھاوان کینٛہہ دوا یہِ گژھِ دواہس تہِ حظ ٹھیٖک بامبرُن چھُنہٕ ضوٚرتھ کینٛہہ. کَنُک شور تہِ گژھِ کینٛہہ حدس تانۍ مگر تُہُنٛد گژھِ نہٕ خاموشی منٛز زیادٕ روزُن کینٛہہ یوٚتام تانۍ تُہۍ نِندٕر کھسہِ توٚتام گژھِ کینٛہہ آواز نعت شریٖف یا قرآن شریٖف سراوڈِنٛگس منٛز چالوٗ تھاوُن یوٚتام نِندٕر کھسہِ. یہِ چھُ کَنٕچ صلٲحیت کمزور گژھان بوزنٕچ تَمہِ کہِ وجہ سۭتۍ شور گژھان. بیٚیہِ یُس چکرُک معاملہٕ چھُ اَتھ پیٚیہِ تۄہہِ تھوڑا نظر دیاوٕنۍ ڈاکٹر صٲبَس نِش بیٚیہِ ٹیسٹ کَرٕنۍ. ڈاکٹر صٲب أسۍ ٲسۍ کاکلیر اِمپلانٹن ہٕنٛز کَتھ کران کیاہ چھُ آسان یہِ کِژھ سٔرجری چھِ آسان کۭژاہ رِسکی چھِ آسان کَتہِ کَتہِ چھِ یہِ سپدان؟ کاکلیر اِمپلانٹ چھُ اکھ وٕنکیٚس ریٖسنٹ اکھ ایڈوانس اکھ یُس اصلی گوٚو نہٕ کاکلیر اِمپلانٹ بچن خٲطرٕ کینٛہہ یا سینسور نیورل ہیرنگ لاس مےٚ ووٚن نہ ایڈلٹن منٛز یا تِمن منٛز گۄڈٕ کرنہٕ کہِ تِمن ہسا کرو أسۍ ڈایریکٹ سٹوملیٹ اِنر اِیر وۄنۍ تِمن ییٚلہِ سیٚلہٕ گژھان چھِ کمزور أسۍ کرو نٔروٕے سٹوملیٹ. مگر امِچ صلٲحیت آیہِ پتہٕ تیٖژ اصل ماننہٕ کہِ أسۍ کوٚرُکھ پتہٕ کوٚرُکھ یہِ ایٚکسپیرمنٹلی یوٗز بچن منٛز تہِ یِمن کنجنیٹل لاس اوس آسان. وٕنکیٚس چھِ واریاہ ایڈوانس نہ کہِ کاکلیر اِمپلانٹ وٕنکیٚس چھِ برین سٹم ایڈوانس تہِ گژھان دُنیاہس منٛز برین سٹم اِمپلانٹس یعنی کہِ تِم چھِ برینس منٛزٕے سٹوملیٹ کران ڈایریکٹلی نٔو کہِ بچہِ گژھِ نہٕ بوزُن پتہٕ سُہ گژھِ تٔمۍ سِگنل اہن حظ اہن حظ یہِ چھُ باے پاس یِوان کرنہٕ مٲنۍتو تُہۍ کٲشِر ٹٔرم دِیُن تۄہہِ اثرات. یہِ حظ چھِ الحمدُاللہ یہِ چھُ وٕنکیٚس ہندوستانس منٛز ہر کُنہِ سینٹرس منٛز گژھان. مےٚ ووٚن نہ تۄہہِ أسۍ ٲسۍ اَتھ چھُ اکھ کینٛہہ اِشوٗز آسان اِویلویشن اِشوٗز. سیکنڈ چیٖز چھُ اِمپلانٹ ایز سچ چھُ آسان کاسٹلی واریاہ حظ. سُہ چھُ کمپنی پٮ۪ٹھ پیٚوان پٔرچیز کرُن تِم چھِنہٕ یِتھ کٔنۍ دِوان سُہ چھُنہٕ ڈایریکٹ سیلِنگ گژھان کینٛہہ. اَتھ چھِ کینٛہہ لاجِسٹِک اِشوٗز أسۍ ہٮ۪کو نہٕ ایٖزلی تہِ کٔرِتھ یہِ کینٛہہ ہر کُنہِ جایہِ سٔرجری تہٕ مگر الحمدُاللہ ایسا نہیں کہ کشمیٖر میں ہوتا ہے تہٕ یہِ چھُنہٕ سٔرجِکل تیوٗتاہ چیلینجِنگ پروسیٖجر کینٛہہ وۄنۍ گوٚو اَتھ سِکِلفُل ٹایم آسان پَنُن ضوٚرتھ تہٕ اَتھ چھِنہٕ حظ زیادٕ رِسک سٔرجری کینٛہہ. وۄنۍ گوٚو کانٛہہ وَنہِ بَچَس آسہِ کٲنٛسہِ پرٛابلِم مےٚ ووٚن نہ یہِ چھُ وِدِن 1 year مےٚ کوٚر تۄہہِ ٹٔرٕم تَوَے ییٚلہِ اگرے جلدی گوٚو بَچَس سٔرجری یعنی کہِ تٔمِس آسان نہٕ سپیٖچ سینٹٲرٕز وٕنہِ تیٖتیاہ ڈیولَپ گٔمٕژ کینٛہہ سُہ تٔمِس واتہِ آواز پَتہٕ گژھِ تٔمِس کَتھ تہِ ڈیولَپ. اگر لیٹ آسہِ بَچَس آلریڈی گوٚمُت تٔمِس گژھِ نہٕ پَتہٕ سپیٖچ تیٖژاہ ڈیولَپ حظ کینٛہہ. تَوَے چھِ اَتھ چھِ تِمے چیٖز کہِ پیرَنٹسَن تھاوُن کہِ أمِس چھِ رِہیبلِٹیشَن واریاہ ضوٚرَتھ پَتہٕ سٔرجری پَتہٕ حظ. أمِس چھِ آسان سپیٖچ تھٔرپی کَرناوٕنۍ فار اے لانٛگ ٹایم. ڈاکٹر صٲب اَسہِ سۭتۍ چھِ پروگرامَس منٛز بیٚیہِ اکھ کالر. جی جناب. ہیلو ریڈیو کلینِک. وعلیکم السلام. کٕم حظ تہٕ کَتہِ پٮ۪ٹھ چھُو؟ حبیب اللہ صٲب پرٛژھِو پَنُن سوال. اہن حظ. اہن حظ. یُس حظ آبہٕ سۭتۍ یُس تھوٚپ چھُ گژھان اَتھ چھُ باسان اَتھ چھُ کَنن منٛز أمِس ویکٕس جمع گوٚمُت ییٚلہِ آب ترٛاوان چھِ ویکٕس سویل گژھان تہٕ یہِ چھُ تۄہہِ کَنن باسان مَل حظ جمع گوٚمُت واریاہ کالُک تہٕ اَتھ کٔرۍزیو پانہٕ کٔرۍزیو نہٕ کوٗشِش کَڑنٕچ کینٛہہ ڈاکٹر صٲبَس ہاوُن تِم ترٛاوَن کینٛہہ دوا کینٛہَن دۄہَن پَتہٕ کَرَن تِم مِشیٖن سۭتۍ صاف حظ یہِ تہٕ تۄہہِ گژھِ بوزنٕچ صلٲحیت تَمہِ سۭتۍ واریاہ فرق اِنشاء اللہ. ڈاکٹر صٲب آیڈیلی کۭتیاہ کٲلۍ پَزِ اَسہِ پانہٕ مطلب صفٲیی یا ایویرنیس کۭژاہ چھِ کَن صاف کَرنٕچ کَر گژھِ گژھُن چیک اَپ کَرناوُن اَمِچ ایویرنیس چھےٚ اَسہِ منٛز؟ یہِ چھُ ڈِپینڈ پٔرسن ٹُو پٔرسن کٲنٛسہِ چھُ کَم ویکٕس بَنان کٲنٛسہِ چھُ زیادٕ ویکٕس بَنان کٲنٛسہِ ہُنٛد لایف سٹایل سُہ کَتھ چھُ سُہ چھُ آوُٹ ڈور ایکٹِوِٹیٖز زیادٕ تٔمِس چھُ ڈسٹ زیادٕ گژھان کَنن منٛز ویکٕس اِمپیکشن گژھان زیادٕ کٲنٛسہِ چھُنہٕ گژھان کینٛہہ پٔرسن ٹُو پٔرسن ویریٖز ییٚمِس وۄنۍ باسان چھُ مےٚ چھُ زیادٕ کَنس منٛز جمع گژھان اِمپیکشن ہیرِنگ لاس تہِ چھُ گژھان تَتھ حدس تانۍ
तमिस पज 3 monthly चेकअप करनाउन डॉक्टरस निश सो आस तमिस कनस नजर दिवान येल तिमन बासान आस के तिम आसन यूजली क्यूरेटाइज करान सक्शन क्लियरेंस करान या पेवान सिरिंजिंग करान सेफ प्रोसीजर पान गस मेहरबानी कर एयरबड इस्तेमाल करन की। अच्छा डॉक्टर साहब अस करो कत शूह ना कनन गसान डॉक्टर साहब वंदस मन वुनकन रेत कोल अत क्या ट्रीटमेंट ENT वुचान कि बदल कह डॉक्टर साहब वुचान यूजुअली इज डर्मेटोलॉजिकल इशू आसान मगर यह चिलब्लेन हीट एंड कोल्ड एक्सपोजर गसान जान बॉडी मज कुन जाए टर्मिनल पॉइंट मान या चाहे सन टोज आसन फिंगर टिप्स आसन अस ब्लड वेसल्स थोड़ा कम तिमन मज ज्यादा एक्सपोजर गसान या हेयर हेलिक्स ऑफ द ईयर यमन मज ज्यादा गसान यह यूजुअली डर्मेटोलॉजिस्ट गसान। डॉक्टर साहब कह लूक हाइकिंग ट्रैकिंग गसनस आदत या क्या डाइविंग करान स्विमिंग डाइविंग करान अम सह कनन पे क्या असर पेवान यूता असर कि देर इज अ सेपरेट अख अलग डिजीज तथ वन स्विमर्स एयर वो मे वो तो एक्चुअली एक्सप्लेन कर सह डॉक्टर साहब अत पे करो मजीद कत अस कॉल गो करो हज कॉल शामिल। हेलो रेडियो क्लिनिक अस्सलाम वालेकुम। वालेकुम अस्सलाम पनुन नाव वनियो हमारा नाम सर मोहम्मद अफजल खान है सर। जी मोहम्मद अफजल साहब। अफजल साहब बोलिए। जी हम जुगू खान साहब से बात करते हैं सर। जी पूछे डॉक्टर साहब से अपना सवाल। सर मेरे को सर कान में जो आवाज नहीं आ रही है सर कुछ दिनों से। कान में आवाज नहीं आ रही है दोनों साइड से? नहीं जी नहीं एक ही कान से दाईं तरफ से सर। अचानक हो गया कुछ? जी अचानक हो गया 2-3 दिन हो गए सर। लगी वगी तो नहीं थी पानी तो जैसे नहीं? जी नहीं ऐसी कोई बात नहीं है सर। शोर तो नहीं हो रहा कान में? हाँ थोड़ा सा शोर आ रहा है कभी कभी। कभी एक हफ्ता पहले जुकाम ऐसा कुछ खांसी बुखार वगैरह तो नहीं था? नहीं था सर ऐसा में कुछ भी नहीं था सर। अचानक से हो गए 2-3 दिन हो गए। अभी कुछ अभी भी खुलता है फिर बंद हो जाता है, खुलता है फिर बंद हो जाता है। आपको किसी डॉक्टर नज़दीक को ना दिखाना चाहिए। इसमें अच्छा सा ना जो आप कह रहे हैं ना एक्यूटली हो गया, इसमें कभी कभी कान की नस में वर्म चढ़ जाता है तो उसकी वजह से सुनने में सलाहियत कम हो जाती है और शोर भी हो जाता है। इसके लिए थोड़ा कोर्स एक खाना होता है स्टेरॉइड का, वो जल्दी ठीक हो जाएगा। ऐसे कोई घबराने की बात नहीं है। लेकिन 1-2 एग्जामिनेशन करने हैं। एक तो वो कान को एग्जामिन करेंगे आपके और नस देखेंगे ठीक है। अगर कान में ही कुछ वैक्स होगा तो वो निकालेंगे, आप ठीक हो जाएंगे। अगर नस में कुछ वर्म चढ़ गया होगा तो दवाई खाना पड़ेगा। इसमें एक ज़रूर डॉक्टर साहब को दिखाएंगे आप। ये वो असल अत वन ऑटोलॉजिकल एमरजेंसी ऑटोलॉजिकल एमरजेंसी कुन सात सन नर्व खसान वर्म, चाहे पोस्ट वायरल इन्फेक्शन गो या वनकस रिसेंटली कोरोना वन इट इज स्टिल गोइंग ऑन। तो कोरोना मज तस कोविड डिजीज गो तिमन तो गई सेंसोरियल हेयरिंग लॉस यानी कि नर्व गई तिमन वारिया कमजोर। वायरस की वजह से गई नर्व इन्फ्लेम। प्रॉपरली तम सात विदिन 2-3 days पे स्टेरॉइड वातनाउन पेशेंटस ताकि तमिस गस नस वर्म जल्दी वासन। अगर नहीं वो नर्व सेल्स डेड गसान पे रिवर्स गसान दैट इज एन ऑटोलॉजिकल एमरजेंसी। तो यह गस जल्दी डॉक्टर्स ENT नश गन यह पे समझ कह नीरान सह विंडो पीरियड पे वात हफ्त गसान तम सात पे कनस गो अचानक बोजनस कह प्रॉब्लम। यंग पेशेंट आसान यूजली अपर रेस्पिरेटरी आसमिस इन्फेक्शन फीवर आस खोतमुत या एज सच अमिस बासो कि मे गई वारिया सलाहियत बोजन कम वैक्स छुन कह अक्सी कनस गो अमिस पे जल्दी डॉक्टर्स हावन तिम कर सिंपल ट्यूनिंग फोक टेस्ट बेड साइड करान कि नॉइज प्रूफ रूम आसान तथ मज वुचान कि अमिस नर्व कमजोर गुमत या कर सिंपल ऑडियोलॉजिकल असेसमेंट टेस्ट तो तमिस पे पे 2 हफ्त खंड दवा खन सह 100% ठीक गसन चांस आसान। अगर ये पे डिले गो पे कहीं उम्मीद यानी कि कह पेशेंट तिम यंग तिमन कन नर्व बिल्कुल डेड गम। रीजन पे तम अस नश 5-6 रेत गसित रीजन कहें कर रीजन तमो टाइमली इंटरवेंशन तथ कोर्मुत कहें। डॉक्टर साहब सामन तुम बोजान प्रोग्राम हेलो रेडियो क्लिनिक तो आज सन मेहमान डॉक्टर आमिर यूसुफ साहब यम जन ENT सर्जन डॉक्टर साहब एज असिस्टेंट प्रोफेसर करान काम गवर्नमेंट मेडिकल कॉलेज अनंतनाग। डॉक्टर साहब स्विमर्स डिजीज वनो तुम यह क्या आसान बे बार बार एक्चुअली कनस निब्रिम हिस्सा बार बार अत मज आब गसन यह करान अत इरिटेट एक्सट्रानिक कनानस एक्सटर्नल एयर वन निब्रिम कान ये बार बार आब की वजह से चाहे कोल्ड या फ्रेश वाटरस मज डाइव करान या सन नौजवान वनकस आबस मज डाइव करान फ्रेश वाटर इरिटेट गसान या गंद आबस मज डाइव करान सह कर इन्फेक्टर बार बार इरिटेशन गसन आब सह निब्रिमिस कनस इन्फ्लेम करान तथ पे इचिंग गसान कशान तो इन खसान वर्म तो ओटाइटिस एक्सटर्ना वन तथ वन स्विमर्स एयर्स इन पे पे प्रोटेक्टिव तम लागन एयर प्लग्स यम सात स्विमर्स प्रोफेशनल स्विमर्स या
या सान आबन मज नालन मज या स्नान करान तिमन ते प्रोटेक्शन कानस मज तम साथ थावन युत ने इन्फेक्शन गस फ्लाइट मन छ गसान जहाज मन छ गसान तत छ थोप हिउ गसान अड़ छ दम आसा च्युइंग गम गस खिन के पज पट छ हम असर पेवान के मे ती सोनिस कानस ते सोनिस हटिस छ अख ट्यूब अख मैकेनिज्म अख यमिश काम छ मिडल एयर यानी कि मंजिम कानस छ इ छ अख मे वन त इ जाय अख स्पेस अख पोटेंशियल स्पेस अख हवा जाय अख मुझ हवा रोजन अगर ने हवा रोज चमटे पर्द सही यानी कि यह प्रेशर छ मेंटेन कर ये हेर गसान डाइवर्स डिजीज वन तथ तो स्काई डाइवर तिमन पे प्रेशर डिफरेंस क्रिएट अगर नहीं प्रेशर डिफरेंस एक्सटर्नल एयर तो इनर एयर मेंटेन गो अंदर गस कोलैप्स अंदर गस तीजा पेन पर्द फटन खतर तम किन तिम तक पन मैकेनिज्म तिम थवान प्रेशर मेंटेन या अगर फ्लाइट मज थोड़ा तो जुकाम यूस ट्यूब ब्लॉक गसान यह ट्यूब अन ब्लॉक अंदर कनस मज हवा प्रॉपरली वातान पेन करान तम सह एक्सरसाइज बच्चन मज यूजुअली गसान तिमन स्ट्रेट थोड़ा यह ट्यूब तिमन एडवाइज तिमन गह तुम अगर लॉन्ग फ्लाइट्स मज अगर तुम गसान तिमन मज दिवान टॉफीज एंड च्युइंग गम्स च्युइंग थवन कंटिन्यूसली ताकि पेटेंसी रोज ट्यूबस बरकरार बे वेंटिलेशन रोज कनस ठीक। डॉक्टर साहब प्रोग्रामस मज करो बे कॉल शामिल। हेलो रेडियो क्लिनिक। हेलो अस्सलाम वालेकुम जनाब। वालेकुम अस्सलाम। कमज तक पट बीरो मीरपुरा पे स्टार्ट करन जनाब। तो इसमें शरीफ क्या है? गुलाम मोहम्मद डार। गुलाम मोहम्मद साहब प्रिसु डॉक्टर साहब पन सवाल। डॉक्टर साहब सस प्रसान ये सवाल ये बशंगान छस मिश गसान कानन यो शोर अक्सर कुन सा मज तो कुन सा छन गसान क्या त ज्यादातर छ बोजान छवस गुलाम मोहम्मद साहब तो ठीक अनस ठीक पे रो थने सेहत सलाम न बोजान छु ठीक बोजान अनस बोजान असल पे तु छो बोजान ना तुझ आवाज तुम कत वत गर करान तो हेयरिंग ठीक नॉर्मल अनस हेयरिंग ठीक मगर शोर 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 कनन कशन जनाब। अच्छा ठीक शोर गसान बे कनन कशन यह शाम सुयत बासान कि दोहस तह बासान दोहस न क्या जनाब शाम खामोशी मज योत ज्यादा हाँ एज के वंस कज तुम बाज 52 लगभग शुगर ब्लड प्रेशर तकलीफ नाज ना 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 ओस ब्रो तो वचन के वच नॉर्मल अथस गस अख कनस अख टेस्ट करनाउन गोड नजर दावन अथस बासान रग मा आस कमजोर गमज एम की वजह से तो शोर छ बासान अत अगर ज्यादा आस कमजोर गमज तेल डॉक्टर साहब वनान क्या करुन न थवन तुम सिंपल क्या हेयर टॉनिक खतर क्या दवा तम से गस फरक क्या परवाह यह एंटीडिया टिनाइटिस यथ वन कनुक शोर वारिया कॉमन एलिमेंट अख मगर यह तूता इरिटेटिंग कि इंसान हेकान शेंगित कहें यह क्या मतलब यह गसान यूजली काम मज आसो दोहस अस तरह फिक्री कि अगर अंदर शोर तक गसान क्या नेबरम साउंड कर मास कत ये साइलेंट गर बेहान शामस शोंगन कोशिश कर तम सात खामोशी गसान यह गसान बसान कि मे वो पेशेंट मे मोटर चलान अत वन टिनाइटिस अत कॉजेस मल्टीपल ये कुछ चीज कॉजेस मल्टीपल ट्रीटमेंट तो नेफिनेटिव आसान सिंपल अत वैक्स तॉज अत मिडल ईयर इन्फेक्शन तॉज मजमस कनस इन्फेक्शन गस मोस्ट कॉमन कॉज एल्डरली एज परसेंट तवे सारे एज 50 एबो नर्व गसान वीक हेयरिंग सेल्स गसान कमजोर इन गसान नर्व कमजोर आने की वजह से शाम पे शोर ज्यादा सो इन पेवान पे या तो हेयरिंग एड लागन अगर ज्यादा मॉडरेट सीवियर अगर कम तेल टैबलेट्स खेन कैंस टाइमस सप्रेस गसान या एंजाइटी पिल्स दिन तो ब्या एंटिटी इनर एयर कोर फिलहाल कि करान डिस्कस हेयरिंग योत इनर एयर सह बैलेंस मोस्ट कॉमन सान कन की वजह से बैलेंस मेंटेन थवान अल्लाह ताला अत सिस्टम थोमुत। डॉक्टर साहब अस करो प्रोग्रामस मज कॉल जरूर जरूर हम पत करो अत पे कत बैलेंस कित मेंटेन कर। हेलो रेडियो क्लिनिक। हेलो अस्सलाम वालेकुम। वालेकुम अस्सलाम व रहमतुल्लाह। सर तुम छो ठीक पटन? अल्हम्दुलिल्लाह। पनु नाम वनियो? जनाब बात छुस मकान पेटन हफीजुल्लाह। हफीजुल्लाह साहब प्रिसु पनु सवाल। सवाल अछि में ये मन अचानक कनन दिवान थोपल। अच्छा थोपु यो छ बासान कनन पाने हस गसान ठीक क्या? अच्छा जुकाम छ तिमन साथ आसान तय के? हां तिमन दोहन मा छ जुकाम आसान एम साथ थोप छ बासान ना जुकाम छ पटन आसान हस के शोर छ गसान पाने हस ठीक हस पत छ गसान बिल्कुल ठीक बोजन आनस पत गसान शोर वर मस कनन गसान तुमस गसान शोर यो थोड़ा
तक नजर दिवन कनस मा थोड़ा वैक्स जमा गोमुत अचानक ठीक गसान यम साथ वैक्स इंफेक्शन गसान तम साथ हेयरिंग कम बसान दैट कैन सू हे कॉज शोरस त नजर दिन तम कन किस निब्रिम हिस्सस मज अत मा मल जमा गोमुत तम करन तेल डॉक्टर साहब अत पान गस न करन बड्स वगैरह इस्तेमाल क्या डॉक्टर साहबस एक स्पेशलिस्ट ENT हाउन ये तुम नजदीक मज बसान तत डिस्ट्रिक्ट हॉस्पिटल मज जरूर ENT सर्जन आसान तिमन हाउन तिम दिन नजर अत बिल्कुल बामन जरूरत क्या मगर कन किस कह प्रॉब्लम गई सह ENT सर्जन जरूरी हाउन उम्मीद सवाल जवाब मिले डॉक्टर साहब बैलेंस मुतलिक वोन तुम कनस मज ब्याख सेपरेट एंटिटी वेस्टिबुलर सिस्टम कॉकलिया कोर डिस्काइज हेयरिंग हुन वेस्टिबुलस मज गोत्र इन मज क्रिस्टल्स तो यह मोस्ट कॉमन वुचान चक्कर सुबह वोथस बह बुनिल गो लर फिर दुत बुनिल गो इस गोड तक तुह मे पसान तो तथ वन BPPV बिनाइन पैराक्सिस्मल पोजिशनल वर्टिगो यह तूत अत क्या नाव इत थोमुत कि मगर ये बुनिल खौफनाक मगर अत गोडनुक टर्म बिनाइन वन बह क्या ये इंसानस बुनिल तमिस बसान यह मे मरनुक टाइम शायद वन यह क्या दलील क्या सोरे नचान पन पान नचान कुट नचान यह बसान वारिया डेंजरस यह मगर डिफाइन करान यह ट्रांजिटरी आसान सेकंडन रोजान इंसान लाइफ दिवान गसान बुनिल या थोद वतान बैड बुनिल गसान यह कस एज मज इरेस्पेक्टिव ऑफ एज यंगन मज गसित तो एडल्टन मज अत यूजुअली कॉज आसान अपर रेस्पिरेटरी गस या कनस कलस रिसेंटली ट्रामा गोमुत या कलस सर्जरी आमच या इडियोपैथिक मोस्ट कॉमन करें कुछ सात बहुत सुबह मे गो अचानक यम गोचरन मज सानिस मज वन तो कन फल लकट लकट अल्लाह ताला थमित यम गोचरन मज रोजन यम बैलेंस स्टेबलाइज करान यी यम कन फल क्रिस्टल कैल्शियम क्रिस्टल अम गोचर मज नेबर नेरन कैनाल कुन अस लर फिर दिवान सोन बैलेंस इरिटेट गसान यम साइड यह ज्यादा गस तम साइड बास सोरे बुनिल अत पे सिंपल पेशेंट गसान तूत इरिटेट दवा खेवान वारिस कालस मगर अत दवा पे खन जरूरत सिंपल एक्सरसाइज मैन्यूवर करान बेड साइड मैन्यूवर पेशेंट से रिपोजिटेड गसान वापस पे क्रिस्टल तक गोचरन मज बरन तो एक्सरसाइज कर विदिन नो टाइम मज ठीक गसान अत वन बिनाइन यह खुदा न खासा खतरनाक बिनाइन मतलब मेलिग्नेंट यानी कि सिंपल पैराक्सिस्मल वर्टिगो गसान पोजिशन इट इज बिकॉज ऑफ पोजिशन चेंज गसान हेड पोजिशन ब्या टाइप ऑफ ये सोसाइटी मज ज्यादा पज डिस्कस कर कॉमन तथ वन मीनियर्स डिजीज अल्लाह ताला हर कुछ फ्लूडस प्रेशर थोमुत यह फिजिक्स पान लक्चार पे कनस मज फ्लूड एंडोलिम्फ वन पेरिलिम्फ एंडोलिम्फ तथ पन प्रेशर अल्लाह ताला थोमुत विद एज वनो या सन डाइटरी फैक्टर्स क्या स्टडीज कर मेडिकल कॉलेज मज मज फैक्टर बासो नुन चाय नुन चाय वन ऑफ द कॉमन काज कन किस अंदरमिस हिस्सस प्रेशर बढ़ान ये प्रेशर बढ़ान या हाइपोथायराइड पेशेंट फीमेल से ज्यादा हाइपोथायराइड यानी कि थायराइड समिता बॉडी मज कम गसान सिक्रीशन कम गसान यमन पेशेंट मज अंदरमिस हिस्सस कनस फ्लूडस प्रेशर बढ़ान ये प्रेशर एक्यूटली बढ़ो अत क्या बैलेंस गस खराब दोयम सिस्टम हेयरिंग गस खराब अमिस यम त्रे सिम्टम्स गसान हेयरिंग कमजोर गसान वर्टिगो गसान यानी कि चक्कर बुनिल मगर यह चक्कर ट्रांजिटरी आसान यह कह घंटे वादन रोजान दह वादन रोजान तो बेस अमिस शोर गसान कनस वारिया फीमेल्स ज्यादा अत मज आसान मुलवस एस पेशेंट पॉपुलेशन यमन एडवाइज करान नुन चाय नूनस परहेज स्ट्रेस अवॉइड बेस पे क्या क्रॉनिक थेरेपी लैब्रिन्थाइन सेडेटिव्स यथ वन मेडिकल मैनेजमेंट अत क्या बामन दवा सती बिल्कुल ठीक सर्जिकल जरूरत कि 100% आज वारिया असल दवा आम यम 100% मगर क्या कंट्रोल डाइटरी एडवाइस तह त्रीम चीज वर्म खोत मिस गो डिफाइन कर वर्म खोत रगे तम चक्कर इत क्या रग बोजन बैलेंस इकवटे तो यह गि तम चक्कर डॉक्टर साहब प्रोग्रामस मज करो बे कॉल शामिल जरूर इंशाल्लाह। हेलो रेडियो क्लिनिक अच्छा अमिस बोजान कम बोजन समिता कम गम कन किन बोजान कम टेस्ट वगैरह करो क्या हेड वन सो ठीक सो ठीक यमन मज चक्कर मा यमन यम गसन खामोशी मज ज्यादा थवन कनस गसान अत शोरस काज वारिया खामोशी मज अगर यम ज्यादा रोजन यमन सताई शोर वारिया यमन गस बे यमन मा स्ट्रेस ज्यादा एंजाइटी यमन गस न जुन ज्यादा सोचन क्या
यम गछन खामोशी मज थावन के कुनी जनी थावन के यम साथ यम शंगान आसन तम साथ गछ मन वन के सराउंडिंग शोर थावन या रेडियो बोजान सन बे ज्यादा कश्मीरस मज रेडियो बोजन या शामस के नाच शरीफ बोजन योता निंदर खस खामोशी मज सता यह शोर ज्यादा अत छुन ज्यादा दवा खेनच तो जरूरत के अगर यमन निंदर छन ठीक यवान तेल आरामुक शामस दवा पुल थे डॉक्टर साहब या बेटर गो कंस ENTS अगर तुम होमुत वारिया तुम अनंतनाग अगर तुम नजदीक शुपियन पे अनंतनाग तुम हेकु तौर तयित अस दिमो बे नजर तो इंशाल्लाह गछ ठीक डॉक्टर साहब उम्मीद छ मन पन्ने सवाल जवाब मिलियोमुत कह मिनट छ प्रोग्राम तो कह मैसेज लोकन ताम वातनावन यसान तुम मैसेज यह मेन गोट पठे कि कनुक तकलीफ कम्प्लेक्स अस हेको बाकियन डिजीजन मज कुन ते जनरल फिजिशियनस गछित मगर कनुक यिल ते क्या तकलीफ आस न गछ अत पान छेड़ुन वैक्स आस सिंपल वैक्स न गछ पसस क्या लोकल पाने इलाज करुन क्या कनुक कम्प्लेक्स सिस्टम तूत मे वन रिलेट टू ब्रेन गछान यह रिलेट टू नर्व्स गछान यह सेंस सोन हेयरिंग इम्पॉर्टेंट मैकेनिज्म अगर अल्लाह ताला करें रहम नर्व कमजोर गछान यह हेकान जनरेट वापस गसित कह खुला सबन फिक्सड सेल्स थम अम सह बैलेंस डिसऑर्डर्स गछान पत यह कम्प्लेक्स सिस्टम अगर नस्न तकलीफ गए सह गए जनरल फिजिशियनस सह गए जनरल सर्जनस तिम दिन दवा तो सह गए जुकाम तो ठीक हटिस इन्फेक्शन थ्रोट इन्फेक्शन सह कुन मगर कनुक तकलीफ स्पेशली बेटर ENT स्पेशलिस्ट हाउन पान गन कनस जहन ईयरबड कर इस्तेमाल कशुन गन कान पान कह क्या बासान ईयर वैक्स डिजॉल्वेंट ड्रॉप्स तम गन त्रावन तम कर सॉफ्ट ये हेयरिंग गस इम्पेयर्ड तो इवेलुएशन करनाउन कान पाने चक्कर अगर आसान तो तमिस इवेलुएट कर इनर ईयर मेन मैसेज बे ज्यादा यम ग्रुप वन हाई रिस्क यम बच्चे वनस मज जवान पे बदकिस्मती सान चाहे तिमन कांबल गसान या मेनिंजाइटिस गसान या बे तकलीफ गसान तिम पे ICU मज प्रोलॉन्ग्ड थेरेपी थवन तिमन गस ENT असेसमेंट करनाउन बिफोर इन्फेंट यानी कि 1 month ऑफ देयर एज असेसमेंट करनाउन कोशिश कर ENT तिमन कर टेस्ट तिम ऑटो एकॉस्टिक इमिशन ताकि लेट स्टेज तिहज हेयरिंग लॉस मिस गन पे कह सात तिम 2-3 वह तम सात तकलीफ गसान यह मिस गोमुत प्रॉपर टाइम्स अगर अमिस कॉकलियर इम्प्लांट गोमुत अगर अमिस हेयरिंग एड वक्त पे लोगन अम सं स्पीच गया डेवलप असल पे यह मैसेज कि पेरेंट्सन हुंद रोल एज ज्यादा वुचस पेरेंट्स डॉक्टर्स टेक्नीशियंस ये मिलन तेली हेकन यह कॉन्जेनिटल हेयरिंग लॉस इंशाल्लाह हमेशा खतर ठीक कर सोन शौक यह आसान कि पेशेंट सुन हायर ट्रीटमेंट गसन यह डिटेक्ट गसन कोशिश डॉक्टर्स टू डिटेक्ट अर्ली नॉट टू गो फॉर द बेस्ट ट्रीटमेंट टू डिटेक्ट अर्ली एंड ट्रीट इट अर्ली डॉक्टर साहब तुहद सठा शुक्रिया तह कोड़ो पन कीमती वक्त स्टूडियोस मज ओनो तशरीफ सन दावत करो कबूल सठा शुक्रिया तुहद अस्सलाम वालेकुम वालेकुम अस्सलाम सामीन अत सानि अजकि शुमार को वखन दियो पन्निस मेजबान महराज मखदूमी प्रोग्राम किस पेशकार वसीम फारूक वानी सबस इजाजत तुह ते खुदाय सवाल हेलो रेडियो क्लिनिक वन तुम सेहतस मुतलिक फोन इन प्रोग्राम बोजान